مسجدا، ییٚمۍ انسانن مسجد بنوو از رضایہِ ذاتِ پاکی۔ بڑ بڑ رضایہِ ذاتِ پاکی حضرت اللہ، صغیرا کان او کبیرا۔ چاہے لۄکٕٹ مسجد بنٲوٕن، چاہے بٔڑ مسجد بنٲوٕن، دوٚپُن، بنى اللہ لہ بیتا فی الجنہ۔ دوٚپُن، أمِس او مبارکہ، أمِس بناون وٲلِس، أمِس لۄکٕٹ مسجد بناون وٲلِس، أمِس بٔڑ مسجد بناون وٲلِس، تاجدار، أمِس کیٛاہ میلہِ؟ دوٚپُن، بنى اللہ لہ، بنى اللہ لہ بیتا فی الجنہ۔ دوٚپُن، میانہِ خٲطرٕ چھُ گرٕ بناوان جنتس اندر ذاتِ پاکی حضرت اللہ۔ پننٮ۪ن عالمن نِش بوٗزمُت، پننٮ۪ن مولوی صٲبن نِش بوٗزمُت، پننٮ۪ن مقررینن نِش بوٗزمُت، مبلغینن نِش بوٗزمُت، وعظ خوانن نِش بوٗزمُت، نصیحت کرن والٮ۪ن نِش بوٗزمُت۔ کیٛاہ اوسُکھ بوٗزمُت؟ دوٚپُکھ، تِمو اعظمن، ماجہِ ہٕنٛدِ کھۄتہٕ چھُ رفیق تہٕ شفیق خدا آسان۔ ماجہِ ہٕنٛدِ کھۄتہٕ چھُ رفیق تہٕ شفیق آسان ذاتِ پاکی۔ محبتس اندر تہِ، شفقتس اندر تہِ، پیارس اندر تہِ آسان ستووُہ گنہٕ ذاتِ پاکی حضرت اللہ۔ نہ سٲنۍ مولوی صٲب چھِ عام یی ونان، اگر ماجہِ سۭتۍ خبر کۭژاہ نافرمٲنی کرو، اگر نہٕ ماجہِ ہُنٛد حُکم مانو، اگر بڑھاپس منٛز موج ترٛاوون الگ، مول ترٛاوون الگ، توتہِ چھُس نہٕ بددعا دہن منٛز نیران۔ خدایا، یہِ میون نیٚچوٗ کرُن برباد۔ ییٚلہِ أمِس ماجہِ سۭتۍ کران مُلاقات، موج أمِس پننہِ نیٚچوِس کیٛاہ چھکھ نہٕ بددعا کران؟ دوٚپُن، کس کرٕ بددعا؟ یہِ چھُنا میانہِ ڈٔمیُک واللہ، یہِ چھُنا میانہِ ڈٔمیُک قرار تہٕ سکوٗن؟ بہٕ کس کرٕ بددعا؟ یہِ اگر مےٚ ظُلم تہِ کرِ، توتہِ چھِ دگ وۄتھان ماجہِ۔ اگر یہِ محبت کرِ، توتہِ چھِ دگ وۄتھان ماجہِ۔ دوٚپنس، خدایا، اَسہِ اوس یی بوٗزمُت، مےٚ نہ حض اوس نہٕ تۄہہِ پٮ۪ٹھ یہِ آش تہٕ اُمید۔ تُہۍ کیٛاہ ؤنِو مےٚ وٕنکٮ۪ن، تُہۍ گٔژھِو جہنمس۔ ییٚلہِ نہٕ ماجہِ، اگر ماجہِ ونو، چٲنہِ نیٚچوِس ہا چھُ واللہ نار حض دزُن، ماجہِ گژھِ نہٕ یہِ۔ ییٚمہِ موٗجوٗب تہِ مدد کوٚر یہِ جامع مسجد تہٕ رۄب سُنٛد گرٕ سجووُکھ۔ پروردگار العالمین کٔرِنو تِمن تمامن عرضین دستخط۔ اور رب العزت چمکٲیِن سون گرٕ یِتھے کٲٹھۍ دُنیاہس اندر تہِ اور آخرتس اندر تہِ چمکٲیِن یِتھے کٲٹھۍ سون گرٕ ذاتِ پاکی حضرت اللہ۔ کیازِ دل چھُ باغ باغ سپدان، دل چھُ واریاہ مسرتس اندر تہٕ شادمٲنی اندر، ییٚلہِ یتھ مرکزی جامع مسجد شریفس کُن نظر چھُ تراوان، امِچ خوٗبصوٗرتی تہٕ امِچ بناوٹ تہٕ امچہِ لایٹہٕ، امِکۍ سارا یِم تہِ انتظامات، یِم چھِ نایاب اندازس اندر بنٲیِتھ۔ اللہ تعالیٰ تھٲینو پننہِ دربارٕ قبوٗل۔ رب کٔرنو امِچ مزوٗرۍ عطا۔ یہِ چھُ وعدے کہِ أکِس مُسلمانس گژھِ آسُن اللہ تعالیٰ سٕنٛدٮ۪ن گرن سۭتۍ محبت۔ پھیرسو۔ توجہ تھٲو مےٚ کُن، مےٚ چھُ زیادٕ توجہ ژےٚ کُن آسان۔ اگر ژٕ اورٕ یورٕ بیٚہکھ، تیٚلہِ بیٚہہ ژٕ ہُتٮ۪ن تھمس۔ ییٚلہِ ژٕ ییٚتٮ۪ن بیٚہکھ مےٚ نِش، تیٚلہِ بیٚہہ مےٚ کُن۔ ٹھیٖک؟ یِم چھِ اورٕ یِوان، یِم چھِ بیٚہوان پانَے سۭتۍ۔ مےٚ چھُ ژےٚ کُن توجہ زیادٕ۔ یِم دِلس پٮ۪ٹھ نہٕ، تیٚلہِ گٔے گۄڈَے معٲفی۔ یِم تہِ مُسلمان، یِم تہِ اللہ تعالیٰ سٕنٛدۍ بندٕ چھِ، یِم تہِ نبی سٕنٛدۍ اُمتی چھِ، تِمن چھُ معلق آسان دِل پنُن یِمن مساجدن سۭتۍ۔ کیازِ بخاری منٛز چھُ حدیث، حضور علیہ السلام فرموو، ییٚلہِ قیامت برپا گژھِ، ییٚلہِ آفتاب آسہِ کلس پٮ۪ٹھ، ترامو آسہِ زمین، النفسی النفسی عالم آسہِ، کوٗتاہ ہاے آسہِ گژھان، لیکن بچاون وول آسہِ نہٕ کانٛہہ، یار دوست آسہِ نہٕ أمِس مُسلمانس نظرِ گژھان کانٛہہ، مول تہٕ موج آسہِ نہٕ أمِس نظرِ گژھان کانٛہہ، لیکن یہِ جوان، یہِ بُزرگ آسہِ النفسی النفسی عالم کِس اتھ منظرس منٛز، اتھ مرحلس منٛز امہِ ساتن کرٛٮ۪کہٕ دِوان۔ مگر حضورو فرموو، امہِ ساتن آسن ستھ شخص تِم، یِمن اللہ تعالیٰ پنُن سایہِ کرِ عطا، پنُن سایبان کرِ عطا۔ حضورو فرموو صلی اللہ علیہ وسلم، تِمو منٛز چھُ اکھ شخص سُہ تہِ، ییٚمۍ سُنٛد دِل اویزان روٗد مسجدن سۭتۍ۔ ییٚمۍ سُنٛد دِل روٗد اویزان، یعنی أمِس آو نہٕ قرار تیٖتِس کالس کینٛہہ، ییٖتِس کالس نہٕ یہِ مسجد منٛز آو۔ أمِس آو نہٕ تیٖتِس کالس قرار کینٛہہ، ییٖتِس کالس نہٕ یہِ مسجد مٲلی رنٛگۍ تہِ کَرِ آباد تہٕ جٲنی رنٛگۍ تہِ کَرِ آباد۔ أمِس آو نہٕ تیٖتِس کالس سکوٗن تہٕ آرام تہٕ اطمینان، ییٖتِس کالس نہٕ یہِ مسجد منٛز آو اور اتھ مسجد منٛز کٔر رۄب سٕنٛز عبادت۔ حضوٗرو فرمو، یہِ چھُ مسجد سۭتۍ محبت کرن وول چھُ آسان، دوٚپُن، أمِس کرِ پگاہ پننِس سایس تل جاے عطا بروزِ قیام کہِ دۄہ ذاتِ پاکہِ حضرت۔ دمہال کیو روزن والیو، ذی شعور تہٕ باشعورو، بہٕ کیٛاہ ہٮ۪کہٕ دِتھ؟ تحریک کیٛاہ ہٮ۪کن دِتھ؟ جماعت کیٛاہ ہٮ۪کن دِتھ؟ دِنہٕ وول چھُ پانے انعام ذاتِ پاکہِ حضرت۔ رۄب دپان، انعام دِمکھ، سایہِ کرکھ پروردگار بروزِ قیام کہِ دۄہ عطا۔ ییٚمہِ دۄہ تراموٗ زمین آسہِ، ماز آسہِ یِوان ؤسِتھ، ماز آسہِ یِوان ۂرِتھ، أڈجہِ یوت آسہِ أکِس انسانس اتھ بدنس پٮ۪ٹھ، مگر ییٚمِس آسہِ زبان آمٕژ پھٔٹِتھ، النفسی النفسی عالم آسہِ، مگر أمِس کرِ سایبان عطا۔ تٔمِس جوانس سۭتۍ، تٔمِس ماجہِ بیٚنہِ، تٔمِس بُزرگس، تٔمِس لۄکٹِس بٔڑِس مُسلمانس، ییٚمۍ یہِ دِل کُکُن لوگ۔ بڑِ ؤنِو مسجد، یعنی دِلس منٛز تھوٚوُن مسجد سۭتۍ محبت۔ تو اسہِ گژھِ آسُن ضروٗری مسجد ہُنٛد محبت آسُن، مسجد ہٕنٛز فکر آسٕنۍ، اور یِتھے کٲٹھۍ مسجد منٛز اعمالِ خیر انجام دیُن، یہِ گژھِ آسٕنۍ مُسلمان سٕنٛز بُنیٲدی ذمہٕ دٲری۔ بُنیٲدی ذمہٕ دٲری گژھِ آسٕنۍ مسجد سۭتۍ محبت کرُن، مسجد ہٕنٛز فکر تھاوٕنۍ اور مسجد ہُنٛد خیال تھاوُن، مسجد منٛز عمل کرٕنۍ۔ یہِ گژھِ آسٕنۍ مُسلمانس بُنیٲدی ذمہٕ دٲری، بُنیٲدی ذمہٕ دٲری۔ یُتُے یوت نہٕ کینٛہہ، میانیو عزیزو، میانیو بُزرگو، حدیثس منٛز آمُت، بڑِ بوٗزوا کتھ، بڑِ کٔروا آلو، بوٗزوا کِنہٕ نہٕ؟ تۄہہِ بنوو نا عالی شان مسجد، خوٗبصوٗرت مسجد، ہر کانٛہہ وٕنکٮ۪ن مثال دِوان، دپان، ہے، یہِ حض اوس یِوان شہرن منٛز لبنہٕ، یِژھ عالی شان مسجد ٲس یِوان شہرن منٛز لبنہٕ، یہِ حض اوس سٹین اندر یِوان لبنہٕ، مگر آز دیُتوٕ تۄہہِ دمہال کیو، یِمو گام کیو لوٗکو ہٲوِتھ، اسہِ اندر تہِ چھا غٲرت، أسۍ تہِ چھا اللہ تعالیٰ سُنٛد گرٕ تمہِ کھۄتہٕ بہتر بناون وٲلۍ کِنہٕ نہٕ؟ چھا کِنہٕ نہٕ؟ مُبارکس قٲبِل چھُ نا؟ مگر انعام دِمو نہٕ بہٕ، انعام دِیہِ نہٕ تحریٖک، انعام دِیہِ نہٕ جماعت، انعام دِنہٕ وول خۄدا تہٕ بیٚیہِ خۄداے سُنٛد۔ اور انعام کیٛاہ دِوان؟ انعام کیٛاہ دِوان؟ گۄڈٕنیُک انعام، أمِس کَرِ بروزِ قیام کہِ دۄہ امان عطا ذاتِ پاکہِ حضرت۔ تاجدارو کوٚر بیان، دوٚپُن، ہتا ییٚلہِ کانٛہہ مُسلمان وٕچھوکھ مسجد کُن رُخ کران، مسجد کُن یِوان، مُبارکس قٲبِل سُہ جوان، سُہ مُسلمان، دوٚپُن، گوٲہی دیٖزیو، یِہوٚے مُسلمان آسہِ ایٖماندار۔ أمِس سٕنٛدِ ایٖمانٕچ دِیِو گوٲہی، یہِ آسہِ ایٖماندار۔ یُتُے یوت نہٕ کینٛہہ، حضور علیہ الصلوۃ والسلامو فرمو، دوٚپُن، میانہِ اُمتٕکۍ اعمال چھِ یِوان خۄداے سٕنٛدِس دربارس منٛز پیش کرنہٕ۔ راتھ اوسُس ویٖڈیو اکھ وٕچھان، لۄکٕٹۍ لۄکٕٹۍ یِم معصوٗم بچہِ تہِ ٲسۍ واللہ یتھ مسجد سۭتۍ محبت کٔرِتھ، پننہِ آیہِ کیٛاہ ٲسۍ کران، کیٛاہ نہٕ ٲسۍ کران، محنت ٲسۍ کران، یِم جوان ٲسۍ محنت کران، اوقاف ییٚتِکۍ ذمہٕ دار تِم ٲسۍ محنت کران، یِم بُزرگ ٲسۍ محنت کران، ٹاٹھ تراوان اکہِ اندٕ، أڑۍ دِوان پھش، أڑۍ دِوان ڈُوَن پھش، پننہِ پننہِ ٲسۍ محبتُک اظہار سٲری کران۔ مگر کائناتٕکۍ نبی علیہ السلامن فرمو، دوٚپُکھ، میانہِ اُمتٕکۍ اعمال چھِ یِوان خۄداے سٕنٛدِس بارگاہس منٛز پیش کرنہٕ، ہاں، پیش۔ پتہٕ فرمو تاجدار علیہ الصلوۃ والسلامو، فرموکھ، حتیٰ کہ یہن تہِ یُس مسجد منٛز تُج تہِ تُلہِ، تُج، گنک تُج تُلہِ، یا اتہِ لژھ پھوٚل تُلہِ، یہِ تُلہِ، امہِ پتہٕ تُلہِ ترٛایہِ نٮ۪بر کُن کُنہِ اصل جایہِ پٮ۪ٹھ، یہِ آسہِ اتھ گردِ تہِ احترام کران۔ دوٚپُن، یہِ ترٛایہِ نٮ۪بر، یہِ تِنکا تُلہِ، یہِ ترٛایہِ نٮ۪بر، یہِ گردِ پھوٚل تُلہِ مسجد منٛز، یہِ ترٛایہِ نٮ۪بر۔ فرمووُکھ، اتھ تہِ چھُس اجر عطا کران ذاتِ پاکہِ حضرت۔ دوٚپُن، یہِ تام چھُ رۄب سٕنٛدِس دربارس منٛز واتان، یہِ تام چھُ رۄب سٕنٛدِس دربارس منٛز واتان۔ گوٚو مسجد ہُنٛد ہر کانٛہہ گوشہٕ، ہر کانٛہہ پہل، ہر کانٛہہ چیٖز چھُ متبرک آسان۔ اتھ چھُ وقار تہٕ اتھ چھُ عظمت در دربارِ ذاتِ پاکہِ حضرت۔ آسٮ۪س نا عظمت، اتھے وننٕے چھُ رۄب سُنٛد گرٕ۔ یُس رۄب سُنٛد گرٕ آسہِ، یہِ آسہِ عام گرٕ؟ یِم محبت کرن وٲلۍ آسن، تِم تہِ آسنا عام؟ یِمن چھُ چُنن محبت کرن والٮ۪ن، یا تُہۍ ہا چھِو قبوٗل کٔرمٕتۍ پننہِ دربار ذاتِ پاکہِ حضرت۔ وۄنۍ ما چھُ یُتُے یوت؟ اتھ منٛز منٛز کٔر بِچٲرۍ محنت دِوَن والیو تہِ۔ اتھ کٔر محنت بِچاریو تِمو تہِ، یِمن نہٕ مال اوس کینٛہہ، مگر جٲنی رنگ کوٚرُکھ مدد۔ کوٚرُکھ نا؟ مٲلی رنگ تہِ، جٲنی رنگ تہِ، سخن رنگ تہِ، کلام کہِ رنگ یتھ ونو، درہمے، قدمے، یہِ کوٚرُکھ تمام اعتبار کوٚرُکھ پننہِ طرفہٕ یتھ مسجد بوٚرُکھ لول۔ مگر بوٗزِو حضور علیہ السلامو کیٛاہ فرمو۔ امہِ پتہٕ یِمہٕ بیٚیہِ پننہِ کتھِ کُن۔ حضور علیہ الصلوۃ والسلام کیٛاہ فرماوان؟ دپان عثمان رضی اللہ تعالیٰ عنہ، قال سمعت رسول الله صلى الله عليه يقول، تاجدارو کوٚر بیان۔ کیٛاہ کوٚرُکھ بیان؟ من بنى مسجدا يبتغي به وجه الله۔ فرمووُکھ، ییٚمۍ انسانن مسجد بنو، مگر مسجد بنووُن از رضای ذاتِ پاکِ حضرت خداے سٕنٛدِ رضا خٲطرٕ۔ خداے سٕنٛدِ رضا خٲطرٕ بنووُکھ مسجد۔ فرمووُکھ یُتُے یوت نہٕ کینٛہہ، فرمووُکھ ییٚمۍ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ مسجد بنوو، بنى الله له بيتا في الجنة۔ دوٚپُن، أمۍ سٕنٛدِ خٲطرٕ مبارک۔ دوٚپُن، أہنٛدِ خٲطرٕ چھِ جنتس منٛز گرٕ بناوُن ذاتِ پاکِ حضرت اللہ۔ انعام دِنہٕ وول کُس؟ بڑِ ؤنِو۔ یُتُے یوت نہٕ کینٛہہ، تاجدار علیہ الصلوۃ والسلام فرماوان، عن انس بن مالك رضي الله تعالى عنه عن النبي صلى الله عليه وسلم انه قال، انس بن مالک فرماوان، بیٚیِس حدیثس اندر، ترمذی شریفس اندر حدیث، فرماوان کہ نبی علیہ الصلوۃ والسلام فرمو، من بنى لله مسجدا، دوٚپُن، ییٚمۍ بنوو مسجد از رضای ذاتِ پاکِ حضرت اللہ، صغيرا كان أو كبيرا۔ دوٚپُن، مسجد بنٲوٕن، چاہے لۄکٕٹ بنٲوٕن، چاہے یہِ مسجد بٔڑ بنٲوٕن۔ مسجد لۄکٕٹ بنٲوٕن یا یہِ گوٚو مرکزی حیثیت تھاوان، یہِ مرکزی جامع۔ باقٕے چھِ أسۍ محلن اندر کران لۄکٕٹ لۄکٕٹ مسجد شریف تعمیٖر۔ چھِنا کران؟ لۄکچہِ لۄکچہِ مسجد شریف تہِ چھِ أسۍ تعمیٖر کران۔ عالی شان اندازس منٛز تِم تہِ بناوان۔ حضور علیہ السلام فرماوان، دوٚپُن، من بنى لله مسجدا، ییٚمۍ انسانن مسجد بنوو از رضای ذاتِ پاکِ، بڑ بڑ رضای ذاتِ پاکِ حضرت اللہ، صغيرا كان أو كبيرا، چاہے لۄکٕٹ مسجد بنٲوٕن، چاہے بٔڑ مسجد بنٲوٕن، دوٚپُن، بنى الله له بيتا في الجنة۔ دوٚپُن، أمِس او مبارک، أمِس بناون وٲلِس، أمِس لۄکٕٹ مسجد بناون وٲلِس، أمِس بٔڑ مسجد بناون وٲلِس، تاجدار، أمِس کیٛاہ میلہِ؟ دوٚپُن، بنى الله له، بنى الله له بيتا في الجنة۔ دوٚپُن، أہنٛدِ خٲطرٕ چھُ گرٕ بناوان جنتس اندر ذاتِ پاکِ حضرت اللہ۔ یُتُے یوت نہٕ کینٛہہ میانیو جوانو، میانیو بزرگو، یُتُے یوت نہٕ کینٛہہ، عن جابر رضي الله تعالى عنه عن النبي صلى الله عليه وسلم قال: من بنى مسجدا لله۔ دوٚپُن، ییٚمۍ انسانن مسجد بنوو، مگر اتھ منٛز گژھِ اَسہِ رضا آسٕنۍ ذاتِ پاکِ حضرت اللہ۔ رضا چھُ اہم۔ حضرت، رضا چھِ نیت، حض یتھ تہِ ونان چھِ نیت۔ انما الاعمال بالنیات وانما لکل امرئ ما نوى۔ تاجدارو کوٚر نا بیان، ژور شخص آسن تِم، یِم بغیر حساب کتاب جنتس منٛز تہِ یِن دٲخل کرنہٕ، بغیر حساب کتاب آسن تِم، یِم ژۄشوَے شخص جہنمس منٛز تہِ یِن دٲخل کرنہٕ۔ تاجدارو کوٚر بیان، یِم کٕم کٕم آسن؟ دوٚپُن، اکھ آسہِ حٲج صٲب، یُس حج کرنہِ درٛاو۔ بیٛاکھ آسہِ یُس جہادس درٛاو، اَتہِ دیُتُن پنُن زُو۔ ترٛیٚیِم آسہِ ییٚمۍ اللہ تعالیٰ سٕنٛزِ وَتہِ منٛز مال خرچو۔ ییٚمۍ اللہ تعالیٰ سٕنٛزِ وَتہِ منٛز مسجد دیُتُن مال، دارالعلومن دیُتُن مال، درسگاہن دیُتُن مال، غریٖب کورِ واجن نکھ، غریٖبن کوٚرُن مدد، یتیٖمن کوٚرُن مدد۔ دوٚپُن، ژوٗرِم عالمِ دیٖن۔ کٔژ؟ تَلہ ضروٗر یاد۔ کُس کُس؟ کُس کُس؟ گۄڈٕنیُک حٲج صٲب، ییٚمۍ حج کوٚر۔ دوٚیِم جہاد کرن وول، ییٚمۍ پنُن زُو رۄب سٕنٛزِ وَتہِ منٛز دیُت۔ ترٛیٚیِم، یُس انسان اللہ تعالیٰ سٕنٛزِ وَتہِ منٛز مال خرٕچ کرِ، چاہے مسجد دِیا، دارالعلومن دِیا، غریٖبن دِیا، کس دِیا، رۄب سٕنٛزِ وَتہِ منٛز خرچایہِ۔ ژوٗرِم عالمِ۔ حالانکہ یِمن چھُ لۄکٹہِ پایُک عمل تہِ، یِم ما گژھن جہنمس آسٕنۍ، سٲنۍ عقل ما چھِ یہِ وَنان؟ مگر تاج تاجدارو کوٚر صحابن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ووٚنمو از پنُن زُو، سون عیال کوٚروٕ از قربان۔ یِمن عظیم عمل ٲسۍ واللہ عظیم عمل خٲطرٕ درٛامُت، جہاد کرن وول پنُن زُو دِنہٕ خٲطرٕ درٛامُت، مال دِوان پنُن مال، مالدار پنُن مال خرٕچ کران، اور یہِ عالم دین علم باوان، مگر یِمے کِتھ کٲٹھۍ آسن جہنمس؟ حضور علیہ الصلوۃ والسلام فرماوان، دوٚپُن، ییٚلہِ حٲج صٲب رب العزت سٕنٛدِ دربار کھڑا گژھِ، أمِس لگہِ پروردگار حساب و کتاب ہیوٚن۔ پروردگار دپٮ۪س، او حٲج صٲبا، وَن میانہِ خٲطرٕ کیٛاہ کوٚرُتھ؟ دپٮ۪س، پروردگارا، مےٚ خرچووُے مال، مےٚ دیُتُے چانہِ وتہِ منٛز مال، مےٚ خرچٲوی رۄپیہِ لچھ، مےٚ خرچٲوی 2 لچھ، مےٚ خرچٲوی 3 لچھ، مےٚ خرچٲوی 10 لچھ، مےٚ خرچٲوی 15 لچھ، مےٚ کوٚر قصد حرمین زیارت، حرمین طیبین، بہٕ درٛاس حج کرنہٕ خٲطرٕ، بہٕ درٛاس حج کرنہٕ خٲطرٕ۔ خدایا، بس اتھ منٛز ٲس میٲنۍ ذاتی پاکی حضرت اللہ۔ مگر أمِس شہیدس تہِ یِوان، مجاہدس تہِ یِوان، او پنُن زُو دِوان والہِ، وَن کیٛاہ اوٚنُتھ میٲنِس دربارس منٛز؟ مگر اللہ تبارک و تعالیٰ چھِنہ سٲرٕے پَے۔ خدایس چھِنہ سٲرٕے پَے۔ سوال کیٛازِ کران؟ نبی علیہ الصلوۃ والسلام پننِس اُمتس درس تھاوان موجود، تعلیٖم تھاوان موجود، میانہِ اُمتیو، ییٚلہِ تُہۍ تہِ کانٛہہ عمل کٔرِو، اتھ عملہِ منٛز گژھِوٕ رضا آسٕنۍ ذاتِ پاکی حضرت اللہ۔ ہتا ییٚلہِ تُہۍ نماز پٔرِو، اتھ نماز منٛز تہِ گژھِ رضا آسٕنۍ ذاتِ پاکی حضرت اللہ۔ ییٚلہِ تُہۍ مسجد تعمیٖر کٔرِو، مسجد آباد کٔرِو، ییٚلہِ تُہۍ کُنہِ رنٛگہِ کانٛہہ تہِ عمل کٔرِو، اتھ منٛز گژھِ رضا آسٕنۍ ذاتِ پاکی حضرت اللہ۔ دپان ییٚلہِ أمِس مُجاہدس پروردگار کھڑا کٔرِ، أمِس مُجاہدس یی حساب و کتاب، یہِ دپٮ۪س، خدایا، ساروی کھۄتہٕ انسانس چھُ دُنیاہس منٛز ٹوٹھ آسان پنُن زُو، یہِ حض کوٚرُے مےٚ چانہِ وتہِ منٛز قربان۔ دپان امہِ پتہٕ یی مالدارس وننہٕ، یہِ دپٮ۪س، خدایا، مالس سۭتۍ چھُنہ محبت آسان، مےٚ کوٚرُے مال چانہِ وتہِ منٛز قربان۔ عالمِ دیٖنس تہِ یی وننہٕ، عالمِ دیٖن ونٮ۪س، خدایا، مےٚ زٲجی پنٕنۍ نِندٕر، بہٕ اوسَے واللہ علم حٲصِل کران، بہٕ اوسَے محنت کران، لُکن اوسُس باوان۔ دپان ییٚلہِ یِم ترٛٮ۪نوَے سٲری بیان کرن، ژۄشوَے کرن بیان، دپان پروردگار العالمین دپٮ۪کھ، ہو میانیو بندو، نیٖرِو گٔژھِو جنتس کُن، کٔرِو جنتس کُن رۄخ۔ دپان یُتھُے یِم جنتس کُن رۄخ کرن، دپان واللہ یورٕ گژھِ فرشتن زار، خدایا، ییٖتِس کالس مہ ترٛٲیِکھ یِم واللہ جنتس، تیٖتِس کالس مہ ترٛٲیِکھ یِم جنتس۔ گۄڈٕ بوٗزِو میون تہِ جواب پروردگارا۔ دپان پروردگار دپان، او فرشتو، کیٛاہ دلیل؟ دپان پروردگارا، ییٚمہِ حٲج صٲبن پنُن عذر کوٚرُے بیان، ییٚمہِ جہاد کرن وٲلۍ پنُن واللہ عذر کوٚرُے بیان، ییٚمہِ مال خرچاون وٲلۍ پنُن عذر کوٚرُے بیان، عالمِ دیٖنن پنُن عذر کوٚرُے بیان۔ خدایا، یِم نہ حض ٲسی نہٕ پننِس ونس منٛز پٔزۍ جٲری کینٛہہ، یِمو نہ حض اوسُے نہٕ چانہِ رضا خٲطرٕ کوٚرمُت۔ أمۍ حٲج صٲبن کوٚر حج، أمۍ دوٚپ، مےٚ گژھِ سماجس منٛز عزت روزُن، مےٚ گژھن دُنیہٕکۍ لُکھ ونٕنۍ، یہِ کوٗتاہ چھُ أمیٖر۔ ہے، أمۍ ہسا خرچو واللہ مال۔ یہِ اوس دپان، لُکن منٛز گژھِ میون دبدبہٕ روزُن، یہِ کوٗتاہ چھُ أمیٖر، مےٚ گژھن اورَے لُکھ جُکٕنۍ۔ أمۍ نہ حض خرچوو امہِ موٗجوٗبن مال، أمِس آسہِ ہا رضا از رضائے ذاتِ پاکی حضرت۔ دوٚپنس، أمۍ مُجٲہِدن کوٚر یہِ جہاد امہِ موٗجوٗبن، یہِ اوس یہِ دپان، خدایا، مےٚ گژھِ یہِ ونٕنۍ غازی تہِ، مےٚ گژھِ یہِ فلٲنی لقب تہِ دِنۍ، مگر أمۍ نہ حض کوٚرُے نہٕ چانہِ رضا خٲطرٕ جہاد۔ مگر یہِ چھُ عٲلِم اوسُے نہ، أمۍ حض چھُ علم، مگر أمۍ حض چھُ علم دُنیہکٮ۪ن لُکن ہٕنٛدِ خٲطرٕ۔ یہِ اوسُے دپان، مےٚ گژھن دُنیہٕکۍ لُکھ عٲلِم ونٕنۍ، یِمن لُکن منٛز گژھِ میون دبدبہٕ یُن، أمِس کوٗتاہ علم چھُ، مگر یِمو ژۄشوَے نہ چھَنہٕ چانہِ رضا خٲطرٕ عمل کٔرمٕژ۔ پروردگار دپیو فرشتو، جنتس کُن مہٕ نِیوُکھ، بلکہِ یِمو نیوٗکھ ژۄشوَے، یِم کٔرِوکھ ژۄشوَے جہنمس منٛز دٲخل۔ توے موٗجوٗب چھُ نبی علیہ السلام وِزِ وِزِ حدیثن اندر فرماوان، دوٚپنَے، من بنى مسجدا للہ، دوٚپنَے، ییٚمۍ انسانن مسجد بنو، مگر بنو از رضائے ذاتِ پاکی۔ بڑِ بڑِ حضرت اللہ دوٚپُن، كمفحص قطاة أو أصغر بنى الله له بيتا في الجنة۔ دوٚپُن، ییٚمۍ انسانن بنو، جانور چھِنا، ژٔر چھِنا، ژٔر، تٔمۍ سُنٛد سُہ گھونسلا چھُوا وُچھمُت حض؟ دوٚپُن، تتھ سُم بنایہِ مسجد۔ یا تمہِ کھۄتہٕ لۄکٕٹ بنایہِ مسجد۔ کیٛاہ؟ یوٗتاہ أمِس جانور، أمِس چرندس آسان چھُ پنُن مکان، یہِ گھونسلہٕ آسان چھُ، ہاں، ییٖژاہ بٔڑ بنایہِ مسجد، امہِ کھۄتہٕ تہِ لۄکٕٹ کوٚر تاجدارو بیان، یا امہِ کھۄتہٕ لۄکٕٹ بنووُن مسجد۔ تاجدار کیٛاہ بناوان؟ دپان یُتُے یوت نہٕ کینٛہہ، بنى الله له بيتا في الجنة۔ دوٚپُن، أمۍ سٕنٛدِ خٲطرٕ تہِ چھُ جنتس منٛز گرٕ بناوان ذاتِ پاکی حضرت اللہ۔ أمۍ سٕنٛدِ خٲطرٕ تہِ چھُ جنتس منٛز بناوان گرٕ ذاتِ پاکی حضرت۔ گویا مسلمانن چھُ گۄڈنیُک اول ذمہٕ دٲری مسجد سۭتۍ گژھِ محبت۔ مسجد سۭتۍ گژھِ محبت۔ کٔرِو سٲنۍ بُزرگ یاد، کٔرِو سٲنۍ اسلاف یاد۔ فرماوان ییٚلہِ خلیفہ ہارون رشید سُنٛد زمانہٕ اوس، خلیفہ ہارون رشیدس اوس تعمیٖراتن سۭتۍ زیادٕ پہمتھ دِل۔ یہِ اوس اکثر کران تعمیٖرات کیٛاہ؟ یہِ اوس مسجد نہٕ، یہِ اوس کران بلڈنگ وغیرہ وغیرہ، درسگاہ، دارالعلوم بناوان اوس، اور مسجد تہِ اوس تعمیٖر کران۔ دپان خلیفہ ہارون رشید، أہنٛدِ زمان بغدادس منٛز چھُ ندا دِوان ہارون رشید علیہ الرحمہ۔ دپان، او بغداد کیو لُکو، گٔژھِو جمع۔ آز چھُو تۄہہِ پنُن بادشاہ بُلاوان۔ حضرت کیٛاہ حض کرُن؟ خلیفہ ہارون رشید ییٚلہِ سارنٕے انان بُلٲوِتھ، دپان چھُ خلیفہ ہارون رشید چھُ یژھان مسجد تعمیٖر کرُن۔ ہارون رشید چھُ یژھان، ؤلِو ییٚمۍ یتھ مسجد لول بوٚر نا دِل کھوٗلِتھ، 2 لچھ دِتنا، 3 لچھ دِتنا، 4 لچھ دِتنا، 5 دِتنا، 6 دِتنا، یا رۄپے دِژنا۔ صرف مدد کوٚرنا۔ بوٗزِو، بوٗزِو کیٛاہ چھُ مےٚ۔ تُہُنٛد محنت ما کٔر خۄدایَن ضایع۔ بوٗزِو پروردگار کیٛاہ پھل چھُ دِوان۔ ہارون رشید کیٛاہ دپان، او بغدادس منٛز روزن والیو، مےٚ چھِ مسجد تعمیٖر کرٕنۍ، مگر بہٕ چھُس یژھان عوامُک پونٛسہٕ لاگنہٕ پتہٕ اتھ مسجد کینٛہہ۔ أکِس تہِ ہٮ۪مہٕ نہٕ بہٕ رۄپَے۔ یہِ تہِ گژھیو بوٗزِتھ، تُہۍ ما دٔپِو چھُ بادشاہ، شاید ما تُلہِ تَمہِ خزانہٕ منٛز یہِ رۄپیہِ، تَمہِ منٛز ما تُلہِ پونٛسہٕ، بلکہِ اتھ کرٕ نہٕ بہٕ تَمہِ خزانہٕ منٛز تہِ خرٕچ کینٛہہ۔ اگر بہٕ مسجد بناو، سۄ بناو بہٕ پننِس بلبوٗتس پٮ۪ٹھ، پننٮ۪ن رۄپین پٮ۪ٹھ، پننِس محلس پٮ۪ٹھ، نہ تُل واللہ حکوٗمت منٛز، نہ تُل واللہ پننہِ اَمہِ بادشاہ محلہٕ منٛز، نہ ہٮ۪مہٕ کٲنٛسہِ اِنسانس اَمہِ مسجد خٲطرٕ رۄپے، 2 رۄپیہِ، 10 رۄپیہِ، اَمہِ خٲطرٕ چھَنہٕ أکِس تہِ واللہ تعمیٖر خٲطرٕ کانٛہہ مدد کرُن۔ دپان ییٚلہِ ہارون رشیدن بغدادس منٛز یہِ عام اعلان کوٚر، بادشاہ، یہِ کَمہِ آیہِ بنایہِ اتھ مسجد؟ دپان اتھ بغدادس منٛز چھُ اکھ جوان روزن وول، یہِ چھُ بِچور موٚزوٗرۍ کران، دۄہس چھُ موٚزوٗرۍ کران تہٕ شامن چھُ سُے پننِس عیالس دِوان۔ کیٛاہ؟ مےٚ باسان، یُتھ چھُنہٕ سٲنِس سوسایٹی منٛز کانٛہہ۔ یُس دۄہس آسہِ بِچور کماوان، شامن آسہِ سُے دِوان کیٛاہ؟ عیالس۔ ہر کٲنٛسہِ چھِ گرس منٛز یٲری کٔرمٕژ۔ چھنا؟ چھنا حض؟ ہر کٲنٛسہِ چھِ توتہِ 10 دۄہن، 15، 15، رٮ۪تس رٮ۪تس ہُنٛد رِزق تھٲیِتھ۔ توٚمُل تہِ، لیٚدٕر تہِ، نوٗن تہِ، مرژٕوانٛگن تہِ، ہر کینٛہہ چیٖز چھُ رٮ۪تس رٮ۪تس، دۄن دۄن رٮ۪تن سُنٛد انتظام تھٲیِتھ۔ مگر یہِ اوس بغدادس منٛز تیُتھ نفرا، أمِس اوس نہٕ آسان، کالُک غذا اوس آسان صُبحن نہٕ کِہیٖنۍ۔ صُبح خٲطرٕ اوسُس پٮ۪وان انتظام کرُن، صُبحن اوسُس آسان، شام کہِ خٲطرٕ اوسُس پٮ۪وان انتظام۔ دپان ییٚلہِ اعلان چھِ بوزان ہارون رشید سٕنٛدِ حوالہٕ۔ کیٛاہ؟ مےٚ ووٚن نا اوترے، یِمن دِل پھُٹمُت چھُنہ آسان، دِل پھُٹن والٮ۪ن اِنسانن سۭتۍ چھُ محبت خۄدا پانہٕ کران۔ کیٛاہ چھُ کران؟ یِمن سۭتۍ چھُ محبت کران پانہٕ ذاتِ پاکہِ حضرتِ۔ دپان ییٚلہِ أمۍ اعلان بوٗز، أمِس نِش وٲژ یہِ آواز، آواز یُتھُے وٲژ، دپان أمۍ کٔرۍ پنٕنۍ واللہ دستِ مُبارک نٮ۪بر، دوٚپُن، خۄدایا، وۄنۍ چھےٚ سٲنۍ رۄبا ییٖژ مۄکٕر، تُہۍ چھِو نا پننہِ دربار وۄنۍ قبوٗل کرنہٕ خٲطرٕ تیار؟ خدایا، وۄنۍ آیہِ سانہِ رۄپیہِ ژھانٛڈ رُکاوٹ۔ بادشاہن بوزنو حُکُم، دوٚپُن، بہٕ ہسا بناو پننِس بلبوٗتس پٮ۪ٹھ رۄب نہٕ واللہ مسجد۔ خدایا، اَسہِ تہِ اوس شوق، أسۍ کرو اتھ منٛز شموٗلیت، مگر بادشاہ دی نہٕ کرنے۔ لہذا بہٕ چھُس یی سمجھان، سٲنۍ رۄپے نا چھَنہٕ چٲنِس دربارس منٛز قابلِ قبوٗل۔ فرماوان دپان چھُس، خدایا، کینٛہہ تہِ گٔژھتن، اگرچہِ بہٕ غریٖبے چھُس، اگرچہِ مےٚ پٮ۪وان چھُ انتظامٕے کرُن، کینٛہہ تہِ پیٚتن کرُن، مگر بہٕ حض کرٕ بادشاہ سٕنٛزِ مسجد منٛز ضروٗر تہٕ ضروٗر واللہ شموٗلیت۔ بہٕ حض کرٕ ضروٗر تہٕ ضروٗر، بہٕ گژھٕ اتھ تعمیٖرس منٛز شٲمِل۔ فرماوان دپان، ییٚلہِ بادشاہ چھُ حُکُم دِوان، أنِو سا فلٲنی فلٲنی جایہِ ہسا بناوو مسجد، دپان أمۍ تھٲے رٲچھ در، رٲچھ در تھٲے امہِ موٗجوٗبن خلیفہ ہارون رشیدن، تاکہ یوٚت گژھِ نہٕ کانٛہہ نفر یُن، یوٚت گژھِ نہٕ کانٛہہ نفر یُن، یہِ بناوٕ بہٕ پننِس بلہٕ بوٗتس پٮ۪ٹھ مسجد۔ یوٗت اوسُس محبت، یوٗت اوسُس محبت۔ فرماوان دپان، وللہ، یہِ چھُ دۄہن موٚزوٗرۍ گژھان، أمِس چھُ شامن معاوضہٕ یِوان، اتی چھُ گژھان أکِس وللہ، بٹہٕ وٲلِس چھا گژھان، سیرِ وٲلِس چھا گژھان، کٔمِس چھا گژھان؟ تٔمِس چھُ دپان، حضرت، مےٚ حض کٔر دۄہس موٚزوٗرۍ، یہِ حض چھُ مےٚ دۄہُک موٚزوٗر، یہِ چھِ مےٚ رقم، تَلہٕ حض یتھ وٕچھ کٔژ سیرِ یِن۔ تَلہٕ حض یتھ وٕچھ کٔژ سیرِ یِن۔ تۄہہِ چھا توجہ مےٚ کُن؟ کتہِ بادشاہ دپان، بہٕ بناوٕ پانے مسجد۔ بادشاہ سٕنٛز سیرِ تہٕ کمہِ آیُک آسہِ ہا، کمہِ آیِچ آسہِ ہا مسجد؟ تہٕ أمۍ سٕنٛز سیرِ کیٛاہ کرِہن؟ أمِس آیا زٕ سیرِ آیا، ترٛےٚ سیرِ آیا، ژور سیرِ آیا، 10 سیرِ آیا۔ دپان أمۍ تُج تہٕ رٲژ تہٕ رٲژ تہٕ روتھ کیُتھ گوٚو۔ دپان أمۍ کَرِ یِم اتھ خلیفہ ہارون رشید سٕنٛدٮ۪ن سیرٮ۪ن منٛز شٲمِل۔ أمۍ ترٛایہِ یِم اَتہِ تہٕ ووٚتھ تہٕ درٛاو۔ یُتھُے بادشاہن مسجد کٔر تعمیٖر، خوٗبصوٗرت مسجد، عالی شان مسجد۔ مسجد ییٚلہِ تیار گٔے، کِتابن اندر آمُت، دپان ہارون رشیدن ترٛوو وۄنۍ آرام۔ ہارون رشیدن ترٛوو، میانیو عزیزو، میانیو بزرگو، مسجد آسہِ ہا امہِ آیہِ، تۄہہِ آو نہٕ وُنہِ تصور کینٛہہ۔ یۄس خلیفہ ہارون رشیدس خاندارِنۍ چھےٚ نا، اگر تۄہہِ برونٛہہ کالِکۍ حٲج صٲب آسہِ کانٛہہ، تِمن آسہِ پتہ، اگر تُہۍ مینا آسہِ گوٚمُت، مزدلفہ آسہِ گٔمٕتۍ، یا اپٲرۍ یۄس یہِ طائفہِ کِنۍ چھےٚ نا نہر وسان، سۄ چھِ آز تہِ موٗجوٗد۔ یۄس حض طائفہِ مٔنٛزۍ چھِ نہر وسان، سۄ چھِ آز تہِ کنیو سۭتۍ موٗجوٗد۔ اگر تور تُہۍ گٔمٕتۍ آسہِ، تۄہہِ آسہِ ضروٗر تہٕ ضروٗر تَمی نہرٕچ زیارت گژھان۔ سۄ چھوا پَے کِتھ کٲٹھۍ آیہِ؟ ییٚلہِ آبٕچ قلت گٔے نا مکس اندر، منہس اندر خاص کر، مزدلفہس اندر خاص کر، ییٚلہِ اتھ منٛز آبٕچ قلت گٔے، تریشہِ ہٕنٛز قلت گٔے، دپان یۄس خلیفہ ہارون رشید سٕنٛز خاندارِنۍ ٲس نا، دپان ہے ضروٗر تہٕ ضروٗر پیٚیہِ طائفہِ پٮ۪ٹھ مکس تانۍ ٲس نہر کھنٕنۍ، یُس ہسا یِمن مکہ کٮ۪ن لُکن، مینا، مزدلفہ، یِمن لُکن گژھِ تریش چٮ۪نس منٛز آسٲنی۔ حضور فرمووُکھ، خیر الناس من ینفع الناس۔ فرمووُکھ، بہتریٖن چھُ سُے اِنسان، لُکو منٛز چھُ بہتریٖن سُے اِنسان یُس لُکن آسہِ فٲیدٕ واتان۔ أسۍ چھِ لُکن دُشوٲری منٛز ترٛاوان، أسۍ چھِ لُکن تکلیٖفس منٛزٕے مُبتلا کران، مگر آسٲیِش تہٕ آرام دِموس نہٕ۔ اچھا، توجہ مےٚ کُن، آرام دِموس نہٕ کینٛہہ۔ دپان واللہ ییٚلہِ ہارون رشید سٕنٛدۍ گرٕ واجنہِ تمام یِم مِستٔرۍ بُلٲوِتھ، دوٚپنکھ، ہے، طائفہِ پٮ۪ٹھ چھِ نہر والٕنۍ کوٚت؟ مکہ۔ تۄہہِ چھا عمرہ گٔمٕتۍ ییٚتہِ کینٛہہ؟ اللہ تعالیٰ سوٗزنو، یِم یِم گٔمٕتۍ چھِو، تۄہہِ چھا اَمہِ نہرٕچ زیارت کٔرمٕژ تۄہہِ؟ چھُنہٕ باسان تُہۍ چھِو گٔمٕتۍ۔ یہِ چھِ تٔتی، یہِ نہر تہِ چھِ آز وُنہِ تہِ تَتہِ موٗجوٗد۔ فرماوان کہِ دَپان، ییٚمہِ ساتَن زُبیدَن مِستٔرِن بُلٲوِتھ، یہِ اوس پہاڑ کھنُن، یِم ٲسۍ سٲنۍ پٲٹھۍ یہِ میٚژ تہٕ یہِ رَب تُلٕنۍ اورٕ یورٕ۔ یہِ اوس پہاڑ کھنُن۔ دَپان مِستٔرۍ ییٚلہِ اَننٲے، حضرت، اَتھ حض لَگہِ واریاہ رقم۔ سُہ رقم ہیٚکِو نہٕ تُہۍ ادا کٔرِتھ۔ حضرت خلیفہ ہارون رشید سٕنٛدۍ گرٕ واجہِ ووٚن، کیٛاہ چھُ دیُن؟ رقم کیٛاہ لگٮ۪س؟ فرمونس، أسۍ یُس دَب ترٛاوو، أسۍ یُس دَب ترٛاوو، أکِس أکِس دَبس ہٮ۪مو أسۍ اکھ اکھ درہم۔ سُہ چاہے پتہٕ سُہ دَب کٲم کرِ یا نہ کرِ، سُہ کٔنۍ پھاٹن آیا یا نہ پھاٹن آیا، سُہ کٲم کرِ یا نہ کرِ، أسۍ ہٮ۪مو أکِس أکِس دَبس۔ کوٗتاہ چھُ وۄنۍ؟ یہِ چھُ طائفہِ پٮ۪ٹھ کرٕنۍ برابر کوٚت؟ مکس تام۔ طائفہِ پٮ۪ٹھ چھُ گژھان اکھ عمرہ، تتہِ پٮ۪ٹھ چھُ یِوان انسان احرام گٔنڈِتھ اور امہِ پتہٕ چھُ عمرہ کران۔ مگر اتہِ پٮ۪ٹھ چھِ نہر کھنٕنۍ مکہ۔ دپان فرماوان ہارون رشید سٕنٛدۍ گرٕ واجہِ ووٚن، دوٚپنکھ، او مِستٔرِو، تُہۍ لٲگِو کٲم، تُہۍ چھِو منٛگان اکھ اکھ درہم، مگر خلیفہ ہارون رشید سٕنٛدۍ خاندارٮ۪ن چھنہٕ اکُے اکُے درہم دِنہٕ خٲطرٕ تیار کینٛہہ، بلکہِ تُہۍ ترٛٲیِو اکھ دب، چاہے سُہ کٲم کرِ یا نہ کرِ، بلکہِ تۄہہِ چھو خلیفہ ہارون رشید سٕنٛز گرٕ واجٮ۪نۍ زٕ زٕ درہم دِنہٕ خٲطرٕ تیار۔ اکٕے درہم نہٕ کینٛہہ، زٕ زٕ درہم دِنہٕ خٲطرٕ تیار۔ وۄنۍ کٔرِو خیال، ہارون رشید بادشاہ، یہِ أمۍ کَمِچ آسہِ ہا، یہِ آیِچ آسہِ ہا یہِ مسجد بنٲومٕژ۔ گوٚو خاندارنہِ ہُنٛد حال، خاندار سُنٛد حال کیٛاہ آسہِ ہا؟ فرماوان ییٚلہِ مسجد گٔے تعمیٖر، مسجد ییٚلہِ خوٗبصوٗرت بنے، عالی شان بنے، فرماوان دپان أتھۍ رٲژ منٛز چھُ ہارون رشید آرام ترٛاوان، آرام ترٛاوان۔ ہارون رشید چھُ جنتس منٛز ٹہل ماران۔ یُتھُے ٹہل چھُ ماران، ہارون رشید چھُ جنتس منٛز زٕ محل وٕچھان۔ مےٚ کُن تھٲیِو توجہ۔ کیٛاہ وٕچھان؟ زٕ محل چھُ وٕچھان، دۄنوٕنی محلن کیٛاہ وٕچھان؟ دپان أکِس محلس چھُ آسان لیکھِتھ، یہِ ہسا چھُ خلیفہ ہارون رشید سُنٛد، اور یہِ ہسا چھُ خلیفہ ہارون رشید سٕنٛدِس تٔمِس نفرس روزن وٲلۍ سُنٛد، یُس خلیفہ ہارون رشید سٕنٛدِس بادشاہتس منٛز ماتحت کٲم چھُ کران، اور یہِ ہسا چھُ یہِ محل تُہنٛدِ تٔمِس غریٖب سٕنٛدِ خٲطرٕ۔ ہارون ہارون رشیٖدن وٕچھان، دوٚپُن، ہتا یہِ محل چھُ میانے خٲطرٕ، امیُک چھُنہٕ پرواے کینٛہہ، اتھ کرو بعد میں سار، یہِ وٕچھون بعد میں۔ گۄڈٕ اژو پننِسٕے سٕنٛدِس، یُس واللہ میون غلام چھُ نا، ییٚمِس بہٕ واللہ حٲکِم چھُس نا، ییٚمِس بہٕ بادشاہ چھُس نا، گۄڈٕ آسہٕ ہا بہٕ تٔمۍ سٕے محلس اندر، گۄڈٕ یِمہٕ بہٕ أتھۍ محلس سٲر کٔرِتھ۔ دپان یِم جنتٕکۍ دربان ٲسۍ اتٮ۪ن، یہِ ووت دروازس نِش۔ ہارون رشید ووت دروازس نِش، جنتٕکِس اتھ محلس نِش۔ فرماوُن، وۄنۍ چھا اندر اژُن؟ دپان یِمو دربانو رُکو۔ فرمووُس، او ہارون رشید، کوٚت گٔژھِو؟ فرموونس، مےٚ چھُ غلام سٕنٛدِس محلس منٛز سٲر کرٕنۍ۔ بہٕ وٕچھا أمِس غلامس کیُتھ چھُ محل آمُت تیار کرنہٕ۔ فرموونس، ہارون رشید، یور نہٕ اجازت کینٛہہ۔ ہارون رشید، یور نہٕ، بلکہ یہِ چھُ صرف تہٕ صرف چٲنِس غلام سٕنٛدِ خٲطرٕ۔ یور ہیٚکہِ سُے یوت أژِتھ، بلکہ ژٕ ہیٚککھ نہٕ أژِتھ۔ سُہ چھُ دُنیا۔ دُنیاہس منٛز ہیٚککھ ژٕ تُہنٛدِس مکانس منٛز سٲر کٔرِتھ، مگر ییٚتہِ چھُ محض چٲنِس غلام سٕنٛدِ خٲطرٕ محل تیار کوٚرمُت ذاتِ پاکہِ حضرت۔ دپان ییٚلہِ واللہ ہارون رشید یہِ خواب چھُ وٕچھان، بیدار چھُ ہارون رشید گژھان، بیدار چھُ گژھان۔ دپان بغداد کٮ۪ن لُکن چھِ بیٚیہِ ندا دِوان، او بغدادس منٛز روزن والو، تلا فلٲنی شخصا چھُ کُس تام، یتھ منٛز روزن وول غریب شخصا روزن وول، تلا یہِ أنِن جل جل میٲنِس دربارس اندر۔ مسجد تعمیٖر کرن والہِ مبارک، مسجد مال دِوان والہِ مبارک، ییٚمہِ کٮ۪ن دمال کٮ۪ن یِمن اوقاف کمیٹی، یِم واللہ برونٛہہ برونٛہہ پکۍ، یِمو واللہ دعوتس پٮ۪ٹھ پنٕنۍ زندگی لٲج، یِم ٲسۍ برونٛہہ برونٛہہ پکان، یِمن مبارک، تۄہہِ جوانن مبارک، ییٚتہِ کٮ۪ن روزن والٮ۪ن مبارک، مدد کرن والٮ۪ن مبارک۔ دپان ییٚلہِ بغدادٕکۍ لُکھ آیہِ سٲری بُلاونہٕ، یہِ آو واللہ یہِ شخص تہِ آو بُلاونہٕ، یہِ غریٖب تہِ آو بُلاونہٕ۔ ہارون رشید ووٚتھُس وۄنۍ یورٕ، دوٚپنس، او غلام، مےٚ وَنکھ نا کۄس عمل کٔرٕتھ؟ او غلام، مےٚ وَنکھ نا کۄس عمل کٔرٕتھ، ییٚمہِ کہِ وجہ سۭتۍ مےٚ پننہِ کھۄتہٕ بہتر ژےٚ یہِ محل جنتس اندر وٕچھی؟ فرماوان خلیفہ ہارون رشیدن ییٚلہِ ووٚن، یہِ غلام گوٚو یورٕ عرض گُزار، دوٚپنس، سانہِ بادشاہ، سانہِ حاکم، سانہِ سردار، کٕہٕنۍ عمل نہٕ، کٕہٕنۍ عمل نہٕ، کٕہٕنۍ عمل نہٕ۔ دوٚپنس، نہ، نہ، ضروٗر چھےٚ کیٛاہ تام عمل کٔرمٕژ۔ یِم گٔے مسجد خٲطرٕ تھوٚد ؤتھِتھ۔ وۄنۍ ترٛٲیوا سٲری چندٕ نتھ؟ کِنہٕ پرنُے یوت چھُ؟ کِنہٕ تھکراونُے یوت چھُ؟ سٲری ترٛٲیِو چندٕ نتھ۔ سٲری کٔرِو پننہِ اظہارُک، انشاءاللہ محبتُک اظہار کٔرِو سٲری۔ یو پروردگار العالمین وٕنکیٚس یہِ مجلس بنایہِ سانہِ خٲطرٕ ذریعہ ہدایت، ذریعہ نجات تہٕ ذریعہ مغفرت۔ بیٚیہِ بنہِ سیُن دیُن قبوٗل، پننہِ دربار کرِ پروردگار قبوٗل۔ اور یِہوٚے بنہِ سانہِ خٲطرٕ بوٚڑ زادِ راہ، بوٚڑ زادِ راہ۔ کمہِ آیہِ بنہِ زادِ راہ؟ فرماوان دپان ییٚلہِ ہارون رشیدن أمِس ووٚن، ضروٗر تہٕ ضروٗر چھےٚ کیٛاہ تام عمل کٔرمٕژ۔ یہِ عمل وَن ضروٗر، یہِ عمل وَن ضروٗر۔ فرماوان دپان واللہ ہارون رشیدن یُتھُے أمِس ووٚن، ضروٗر وَن سا کۄس عمل چھِ اتھ کٔرمٕژ۔ دوٚپُن یہِ گوٚو وۄنۍ وننس پٮ۪ٹھ مجبوٗر۔ دوٚپنس سانہِ بادشاہ، ییٚمہِ ساتن ژےٚ حُکم بوزنووُتھ، بہٕ ہسا کرٕ کُنُے زوٚن مسجد تعمیٖر۔ میٲنۍ دِلن گِگراو، مےٚ دوٚپ خدایا، وۄنۍ چھےٚ سٲنۍ رۄپے ییٖژ مۄکٕٹۍ، یہِ چھُنہٕ وۄنۍ پننہِ دربار قبوٗل کرنہٕ خٲطرٕ تیار۔ مےٚ چھُ دِل پھُٹمُت رۄب سٕنٛدِ دربار، شاید چھے خدایس یِہوٚے عمل آمٕژ پسند۔ دوٚپنس، او ہارون رشید، یُتُے یوت نہٕ کینٛہہ، یُتُے یوت نہٕ کینٛہہ۔ مےٚ کوٚر پننہِ جایہِ قسم، مےٚ دوٚپ کچھ بھی ہو جائے، بہٕ آسہٕ ضروٗر تہٕ ضروٗر اتھ مسجد سۭتۍ کرٕ شموٗلیت، اتھ مسجد سۭتۍ رلاو پنُن کینٛہہ چیٖز۔ بہٕ گوس دۄہس مٔزوٗرۍ، یہِ مےٚ دۄہس معاوضہٕ میلیو، مٔزوٗرۍ میلے، تتہِ انہِ مےٚ کینٛہہ سیرِ تہٕ تِم رلایم تُہنٛدٮ۪ن سیرٮ۪ن سۭتۍ۔ شاید چھِ پروردگارن میٲنۍ یِہوٚے اکھ عمل قبوٗل کٔرمٕژ۔ پروردگارن چھِ مےٚ امہِ بدلہٕ جنتس اندر محل بنوومُت۔ گوٚو اللہ تبارک و تعالیٰ سٕنٛز ذات چھِ سۄ ذات، اگر 1 رۄپے دِمو لِوجہ اللہ، اگر کرور دِمو لِوجہ اللہ، دٔپِو أسۍ چھِ ییٚتہِ رۄبہٕ سٕنٛدِ رحمتٕکۍ اُمیدوار، تتہِ تہِ چھِ أسۍ رۄبہٕ سٕنٛدِ رحمتٕکۍ۔ مےٚ کُن تھٲیِو توجہ، مےٚ کُن تھٲیِو توجہ۔ یہِ عالی شان مسجد بناوُن، یہِ تہِ چھُ مُبارک، مگر یتھ مسجد چھَنہ وۄنۍ شوٗب کٕمو سۭتۍ؟ ییٚلہِ أسۍ پٔتۍ کِنۍ اللہ اکبر تہِ کروس۔ ییٚلہِ أسۍ زورٕ زورٕ ذِکر ہنا تہِ کرہوس، ییٚلہِ أسۍ زورٕ زورٕ درود شریف تہِ پرہوس، تیٚلہِ چھِ یتھ مسجد شریفس شوٗب تہِ، تیٚلے یی یتھ گامس پٮ۪ٹھ برکرم ذاتِ پاکِ حضرت۔ عزیزو، یُتُے یوت نہٕ کینٛہہ، حضوٗرو کوٚر بیان، دوٚپُن، ییٚتہِ تہِ چھِ رۄب سٕنٛدِ رحمتٕکۍ اُمیدوار، تتہِ تہِ چھِ رۄب سٕنٛدِ رحمتٕکۍ، ژھۄپہٕ کٔرِو، رۄب سٕنٛدِ رحمتٕکۍ۔ کمہِ آیہِ؟ فرمووُکھ، دۄن شخصن کٔرۍ پروردگار کھڑا۔ توجہ چھا مےٚ کُن؟ دۄن شخصن کٔرۍ پروردگار۔ دوٚپُن، یِمن ہیٚیہِ پروردگار حساب۔ کرِ ہا نا أمۍ سُنٛد یہِ پروردگار العالمین أمۍ سٕنٛز حرکت قبوٗل؟ اللہ تعالیٰ سُنٛد دربار چھُ وسیع، سُہ چھُ غفور الرحیم، مگر یپور چھُ واحد القہار۔ یہ یاد رکھنا، حضور نے فرمایا کہ دوٚپُن، خداے سٲنۍ چھُنہٕ غفور الرحیمٕے یوت کینٛہہ، بلکہ یہِ کُن تہِ تھٲیزیو خیال، اللہ تعالیٰ چھُ واحد ال۔ تو خیر، حضور فرمو، دۄن شخصن ییٚلہِ حساب کتاب یِہن، دۄنوٕنی یی وننہٕ گٔژھِو جہنمس۔ کیٛاہ یی وننہٕ؟ دوٚپُن، اکھ شخصا گژھِ، یہِ آسہِ اکھ قدم تراوان، اللہ تعالیٰ ہس کُن نظر تھاوان۔ بیٛاکھ قدم تراوان، رۄبس کُن نظر کران۔ توجہ چھا مےٚ کُن؟ بیٛاکھ قدم تراوان، رۄبس کُن نظر۔ دپان، یُتھُے یہِ اکھ قدم ترایہِ نظر، اکھ قدم ترایہِ نظر، یہِ واتہِ جہنمس قریب۔ دوٚپُن، بیٛاکھ شخص ییٚلہِ أمِس حساب و کتاب یی نا، أمِس تہِ یی جہنمُک حُکم بوزناونہٕ۔ دپان، یہِ گژھِ جل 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 جل، یہِ گژھِ دَوان دَوان جہنمس۔ کیٛاہ گژھِ؟ عجیب معاملہ۔ ہُہ تراوان اکھ قدم، اکھ نظر۔ یہِ گژھِ دوان دوان کُکُن؟ مےٚ کُن چھُو حظ؟ یہِ گژھِ کُکُن جان؟ أسۍ کیٛاہ وَنان خۄدایَس صلی اللہ؟ ییٚلہِ أسۍ صُبحن سُلے وۄتھان، مٔدٕر نیٚنٛدٕر تراوان، چھِنہ سٲری قۄربان کران، بُزرگ، لۄکٕٹۍ بٔڑۍ، لۄکٕٹۍ کم پہم۔ یِمن چھُ وُنہِ اُکُن تھوڑا کم حٮ۪س۔ یتھ جہنمس نِش پناہ اوس جبریل علیٰ نبینا علیہ الصلوۃ والسلام۔ تمہِ جہنمُک چھُنہٕ اَسہِ کِہیٖنۍ تہِ خیال۔ نہ چھِ أسۍ زانٛہہ یہِ کتھ ژتس پیٚمٕژ پناہ، أسۍ ہے کران تہٕ کران کیٛاہ؟ أسۍ ہے گۄناہن پٮ۪ٹھ گۄناہ کران۔ نہ، اللہ تعالیٰ ہن ما چھُ ووٚنمُت، "کُلُّ نفسٍ ذائقۃ الموت"، ژےٚ ہیٚکی کُنہِ تہِ ساتہٕ موت شِکار کٔرِتھ۔ زانٛہہ چھا آمٕتۍ رۄب سٕنٛدِ دربار توبہٕ استغفار ہٮ۪تھ، پننٮ۪ن گۄناہن منٛگو مغفرتُک دعا در دربارِ ذاتِ پاکِ حضرت اللہ؟ زانٛہہ چھا أسۍ پایس پیٚمٕتۍ، ژتس پیٚمٕتۍ؟ ہاں، وۄنۍ ییٚلہِ پیٚمو، ییٚلہِ أسۍ گامس منٛز کانٛہہ جوانہ مَرِ، ییٚلہِ أسۍ کانٛہہ تیُتھ حٲدثہٕ گژھِ، ییٚلہِ أسۍ 10thس 12thس فیل نیرو، خۄدا ناخواستہٕ، اَتہِ پیٚیہِ أسۍ خۄدایا۔ یا قریب چھُ وۄنۍ کیٛاہ آسہِ؟ رِزلٹ۔ خۄدایا وۄنۍ کٔرزٮ۪م پاس، خۄدایا وۄنۍ کٔرزٮ۪م پاس۔ یہِ اللہ تعالیٰ چھُنہٕ یُن پسند۔ کُس یی ژےٚ کُن بے غرضے، کس آسہِ دِلس ییٖژ وُسعت۔ جنتٕکۍ طمعے دوزخٕکۍ، یہِ گژھِ نہٕ آسُن جنت تہٕ جہنم۔ دٔے چھی کران عبادت۔ سٲنۍ اسلاف بزرگ ٲسۍ کران عبادت، خۄدا جنت کر عطا، جہنم کر عطا۔ أسۍ چھِ کران بس محض امہِ موٗجوٗب عبادت۔ اَسہِ گژھِ رٲضۍ آسُن ہما وقتہٕ ذاتِ پاکِ حضرت۔ توجہ تھٲیزیو مےٚ کُن۔ فرماوان دپان، یُتھُے یہِ دوان دوان گژھِ کُکُن؟ پروردگار العالمین چھُنہ یہِ منظر وٕچھان۔ پروردگار دپان، "او جہنم کے فرشتو، یِم دۄنوَے رُکٲیِو۔" ہاں، یِم دۄنوَے، دپان دۄنوَے یُتھُے رُکاونہٕ یِن، فرمان پروردگار دپہِ أمِس، یہِ چھُ قدم چھُ تراوان، اکھ قدم تراوان اکھ نظر خۄدایَس کُن، اکھ قدم تراوان بیٛاکھ نظر خۄدایَس کُن۔ پروردگار دپٮ۪س، "او میانہِ بندٕ، ژےٚ مےٚ دیُتُے جہنمُک حُکم، ژٕ کیٛاہ اکھ قدم تراوان تہٕ مےٚ کُن نظر، اکھ قدم تراوان تہٕ مےٚ کُن نظر؟" دپان یہِ کرِ عرض، یہِ دپس، مولا، سانہِ خۄدایا، مےٚ اوسُے نا پننٮ۪ن عٲلمن نِش بوٗزمُت، پننٮ۪ن مولوی صٲبن نِش بوٗزمُت، پننٮ۪ن مقررینن نِش بوٗزمُت، مبلغینن نِش بوٗزمُت، وعظ خوانن نِش بوٗزمُت، نصیحت کرن والٮ۪ن نِش بوٗزمُت، کیٛاہ اوسُتھ بوٗزمُت؟ دوٚپُکھ تِمو آزمون، ماجہِ ہٕنٛدِ کھۄتہٕ چھُ رفیق تہٕ شفیق خۄدا آسان۔ ماجہِ ہٕنٛدِ کھۄتہٕ چھُ رفیق تہٕ شفیق آسان ذاتِ پاکی۔ محبتس اندر تہِ، شفقتس اندر تہِ، پیارس اندر تہِ آسان 27 گن ذاتِ پاکی حضرت اللہ۔ نہ سٲنۍ مولوی صٲب چھِ عام یی ونان، اگر ہے ماجہِ سۭتۍ خبر کۭژاہ نافرمٲنی کرو، اگر نہٕ ماجہِ ہُنٛد حُکم مانو، اگر یہِ بڑھاپس منٛز موج ترٛاوُن الگ، مول ترٛاوُن الگ، توتہِ چھُس نہٕ بددعا دان وۄنۍ نیران۔ خۄدایا، یہِ میون نیٚچوٗ کرُن برباد۔ ییٚلہِ أمِس ماجہِ سۭتۍ کران مُلاقات، موج أمِس پننہِ نیٚچوِس کیٛاہ چھکھ نہٕ بددعا کران؟ دپان، کس کرٕ بددعا؟ یہِ چھُنا میانہِ ڈٔمیُک واللہ، یہِ چھُنا میانہِ ڈٔمیُک قرار تہٕ سکوٗن؟ بہٕ کس کرٕ بددعا؟ یہِ اگر مےٚ ظُلم تہِ کرِ، توتہِ چھِ دگ وۄتھان ماجہِ۔ اگر یہِ محبت کرِ، توتہِ چھِ دگ وۄتھان ماجہِ۔ دپنس، خۄدایا، اَسہِ اوس یی بوٗزمُت، مےٚ نہ حظ اوس نہٕ تۄہہِ پٮ۪ٹھ یہِ آش اُمید۔ تُہۍ کیٛاہ ؤنِو مےٚ وٕنکٮ۪ن، تُہۍ گٔژھِو جہنمس۔ ییٚلہِ نہٕ ماجہِ، اگر ماجہِ وَنو، چٲنی نیٚچوِس ہا چھُ واللہ نار حض دزُن۔ ماجہِ گژھِ نہٕ یہِ برداشت کینٛہہ۔ ییٚلہِ یہِ ماجہِ برداشت گژھِ، پروردگارا، تُہۍ کِتھ کٔنۍ گٔژھِو برداشت پنٕنۍ یِم بندٕ جہنمس منٛز دزٕنۍ؟ ییٚلہِ پروردگار بیٚیہِ دپہِ، او شخصا، او بندٕ میانہِ، وَن سا ژےٚ چھُ نا بوٗزمُت جہنمُک خوفا ووفا چھُے نا، ژٕ کیٛاہ دوان دوان گژھان؟ پروردگار دپہِ، ژٕ کیٛاہ گژھان؟ ژےٚ چھُتھ نا بوٗزمُت جہنم وہنم کُنہِ جایہِ؟ ژےٚ چھُتھ نا پوٚرمُت جہنمس متعلق کُنہِ جایہِ؟ بوٗزمُت چھُتھ نا کینٛہہ؟ فرماوان، یہِ کیٛاہ یورٕ عرض؟ خدایا، مےٚ چھُ ضروٗر جہنمس مطابق بوٗزمُت، جہنمس متعلق بوٗزمُت۔ سٲنۍ علماء ٲسۍ آگاہ کران، مگر ہم مس سے ٹسنے ہو رہے تھے۔ اَسہِ نہ حض ٲسۍ نہٕ زانٛہہ پاے تہٕ زانٛہہ ژٮ۪تھ حض پیٛاوان۔ مگر ییٚلہِ تۄہہِ وٕنکٮ۪ن بوزنوو حُکُم، نیر گژھ کُکُن؟ جہنمس کُن۔ مےٚ دوٚپ، چھُنا صدا وٕنکٮ۪ن چھُ موقعہٕ؟ چھُنا صدا وٕنکٮ۪ن چھُ؟ اما کتھ چھُ موقعہٕ؟ دوٚپنس، ییٚلہِ مؤذن اوس ونان مسجد اندر، حی علی الصلاۃ، حی علی الفلاح۔ ییٚلہِ مؤذن اوس ونان، تلا یِیِو نمازن کُن، تلا یِیِو نمازن کُن، تلا یِیِو مسجد کُن، روٗزِو مسجد آباد کران، تلا روٗزِو مسجد آباد کران۔ أتھۍ منٛز چھُ کامیٲبی، أتھۍ منٛز چھُ کامرٲنی۔ مگر أسۍ حض ٲسۍ یہِ آلو ییٚمہِ کَنہٕ بوزان، ییٚمہِ کَنہٕ حض ٲسۍ یہِ ژھٕنان ترٛٲوِتھ۔ أسۍ نہ حض ٲسۍ نہٕ آلوَس لبیک کرن والٮ۪ن اندر۔ ادٕ وۄنۍ نماز ترٛایتھ، روزٕ ترٛایتھ، مسجد کٔرٕتھ نہٕ آباد کینٛہہ، ٹھیٖک، مگر جہنمس کُن کیٛازِ گوٚکھ دوان دوان؟ دوٚپنس، خدایا، مےٚ دوٚپ، چھُنا صدا، ییٚلہِ تُہۍ مےٚ پُکاران ٲسِو اللہ قرآنس منٛز، تلا بچ گۄناہو نِش، یہِ نابکٲری نِش باز، یہِ نالٲیقی نِش باز، روزُن خدا رٲضۍ کران، روزُن نبی رٲضۍ کران۔ بہٕ حض اوسُس سٲری آلو ٹھُکراوان، مگر وٕنکٮ۪ن دیُتوٕ حُکُم، نیر گژھ جہنمس کُن۔ مےٚ دوٚپ، چھُنا صدا، مےٚ چھُ دُنیاہس منٛز سٲری آلو ٹھُکرٲمٕتۍ، توتہِ کر ییٚتہِ آلوس أکِس لبیک۔ خدایا، مےٚ دوٚپ، سٲری آلو چھِم ٹھُکرٲمٕتۍ، توتہِ کر ییٚتہِ آلوس لبیک۔ مےٚ دوٚپ، اگر جہنمی سگی، مگر توتہِ کر ییٚتہِ آلوس لبیک۔ دپان، ییٚلہِ یِم دۄنوَے عذر کرن بیان، پروردگار سٕنٛز رحمت یی وۄنۍ برجوش۔ ابراہیم بن ادہمس آو سوال رضی اللہ تعالیٰ عنہ۔ ووٚنمس، حضرت، أسۍ حض نماز پران، روزٕ تھاوان، حج کران، زکوٰۃ دِوان، أسۍ حض دیگر اعمال تہِ کران، مگر سٲنۍ دُعا نہ حض قبوٗل گژھان کینٛہہ۔ أسۍ حض راتھ دۄہ اتھٕ کران رۄب سٕنٛدِ دربارس منٛز دراز، خدایا، ہُہ چیٖز عطا، یہِ چیٖز عطا، مگر اَسہِ نہ حض اللہ تعالیٰ دُعا کران قبوٗل۔ حضرت ابراہیم بن ادہم رضی اللہ تعالیٰ عنہ، بزرگ اسلاف، یِمن ٲس نظر تَمہِ آیہِ، یِمن ٲس وسعت نظرِ اندر۔ دپان، یِمو کوٚر بیان، فرمونکھ، او میانیو مریدینو، میانیو مانن والیو، دوٚپنس، تُہُنٛد سوال چھُ برحق، تۄہہِ تہِ چھُو خدا دۄہس منٛز پانٛژِ لٹہِ آلو کران۔ تۄہہِ تہِ دۄہس منٛز خدا پانٛژِ لٹہِ آلو کران۔ تُہۍ کۭتیاہ چھِو خداے سٕنٛدٮ۪ن آلون لبیک کران؟ یِتھ کٲٹھۍ تُہۍ چھِو خداے سٕنٛدۍ آلو ٹھُکراوان، تِتھے کٲٹھۍ چھُ خدا تُہنٛدۍ آلو ٹھُکراوان۔ اگر تُہۍ بنیوٕ ییٚتہِ اللہ تعالیٰ سٕنٛدٮ۪ن آلون لبیک کرن والٮ۪ن اندر، تۄہہِ آسہِ ہا وُنہِ اتھٕ نٮ۪بر کڑنَے، تُہنٛدٮ۪ن دُعاہن آسہِ ہا اجابت کٔرمٕژ ذاتِ پاکہِ حضرت۔ ییٚلہِ نہٕ تۄہہِ فرصت یِنس، ییٚلہِ نہٕ تۄہہِ فرصت عبادت کرنس، ییٚلہِ نہٕ تۄہہِ فرصت نماز پرنس، ییٚلہِ نہٕ تۄہہِ فرصت مسجد آباد کرنس، تہٕ تُہنٛدۍ دُعا کتہِ کرِ قبوٗل پننہِ دربار ذاتِ پاکہِ حضرت؟ وۄنۍ کیٛاہ فرماوان ٹوٹھ نبی علیہ الصلوۃ والسلام؟ پروردگار سٕنٛز رحمت بڑِ ؤنِو پرجوش، یِتھ کٔنۍ أمِس بندے خدایس، خلیفہ ہارون رشید سٕنٛدِس غلامس پروردگار بر کرم آو، بر رحم آو، أمِس کوٚر پروردگارن یوٗت انعام خلیفہ ہارون رشیدس عطا کوٚر پروردگارن مسجد بناونس، تیوٗت کوٚر تُہنٛدِس غلامس تہِ عطا پننہِ دربار ذاتِ پاکہِ حضرت اللہ۔ پروردگار العالمین سُنٛد نبی فرماوان، دوٚپُن، رۄبی پرجوش، رۄبی پرجوش، رۄب سٕنٛز رحمت پرجوش۔ پروردگار دپو جہنم کے فرشتو، یِم دۄنوَے ترٛٲیِو یَلہٕ، یِم دۄنوَے ترٛٲیِو یَلہٕ۔ کیٛازِ خدائے رحمت بہانہ می‌جوید۔ رۄب سٕنٛز رحمت نہ چھُ رۄپیہِ ژھانڈان، رۄب سٕنٛز رحمت نہ چھَنہٕ چۄگہٕ ژھانڈان، رۄب سٕنٛز رحمت چھَنہٕ دستار ژھانڈان، رۄب سٕنٛز رحمت چھَنہٕ دیٖگر اعمال ژھانڈان، رۄب سٕنٛز رحمت چھَنہٕ شراب ژھانڈان، رۄب سٕنٛز رحمت چھَنہٕ چرس ژھانڈان، رۄب سٕنٛز رحمت کیٛاہ ژھانڈان؟ بہانہٕ۔ رۄب سٕنٛز رحمت چھِ بہانہٕ ژھانڈان۔ اگرے کٲنٛسہِ ہُنٛد کانٛہہ کُنہِ ساتہٕ عمل پروردگارس پسند آے، تٔتھۍ پٮ۪ٹھ انسانن چھُ پروردگار رستگٲری عطا کران۔ مگر اگر اتھ برعکس کُنہِ ساتن پروردگار العالمینس غضبناک پروردگار گوٚو، تیٚلہِ چھُے ژےٚ خیال تھاوُن، پروردگار العالمین چھُنہٕ مغفرت کرن وول۔ تِمو منٛز چھے ژےٚ پتہٕے، مٲلِس ماجہِ ستاون وول، شراب چٮ۪ن وول، گستاخِ رسول، گستاخِ صحابہ، گستاخِ اولیاء۔ خیر، یہِ چھُ الگ موضوع، مگر اللہ تعالیٰ سٕنٛز رحمت چھِ برجوش۔ رب چھُ دپان، لا تقنطوا من، بڑ بڑ، من رحمة الله۔ دمہال کیو جوانو، بزرگو، باشعورو، ذی شعورو، مسجد بنوو عالیشان۔ اگر از تام تُہۍ بے نماز ٲسِو، وۄنۍ چھِ یتھ مسجد شوٗب، وۄنۍ پٔرِو نماز۔ وۄنۍ کٔرِو نمازو سۭتۍ آباد، وۄنۍ کٔرِو جٲنی رنٛگۍ تہِ آباد، مٲلی رنٛگۍ ہاوو شوٗب۔ انشاءاللہ اللہ تعالیٰ ہاوِ آخرت کِس گرس اندر یِتھے کٲٹھۍ شوٗب۔ فرماوُن رب سٕنٛز رحمت ییٚلہِ برجوشی، پروردگار دپہِ، او جہنم کیو فرشتو، یِم دۄنوَے ترٛٲیِکھ یَلہٕ، یِم دۄنوَے ترٛٲیِکھ یَلہٕ۔ خۄدایا، یِمن کیٛاہ کرُن؟ دوٚپنکھ، یِمن نہٕ وۄنۍ جہنم کینٛہہ۔ بڑِ ؤنِو، یِمن نہٕ وۄنۍ جہنم کینٛہہ۔ خۄدایا، تیٚلہِ کیٛاہ؟ دوٚپنکھ، یِمو کوٚر تیُتھ کلام، پروردگار سٕنٛز رحمت آیہِ برجوش، پروردگار العالمین سٕنٛز آیہِ رحمت برجوش، بلکہِ یِم نہٕ جہنمس کینٛہہ، بلکہِ یِم نیوٗکھ عزت سان، یِمن دۄنوٕنی کٔرِو جنتس منٛز دٲخل۔ کیٛاہ کٔرِو؟ جنتس منٛز کٔرِو۔ توے فرمو تاجدار علیہ الصلوۃ والسلام، کیٛاہ فرمو؟ وقتا ییٚلہِ قیامت برپا گژھِ، یِمن مسجدن ہا یِوان اوٗنٹن ہٕنٛز شکل۔ کیٛاہ یی دِنہٕ؟ اوٗنٹن ہٕنٛز شکل۔ حالانکہ یہِ چھُنہٕ نبی سٕنٛدِس زمانہٕ منٛزٕے یوت روٗدمُت مسجد تعمیٖر کرٕنۍ۔ اگر تُہۍ خانہ کعبس کُن نظر ترٲوِو، ابتدا پٮ۪ٹھٕے چھُنہ؟ آدم علیہ الصلوۃ والسلام سٕنٛدِ زمانہٕ پٮ۪ٹھٕے، پتہٕ ییٚلہِ ابراہیم علیہ السلامن تعمیٖر کوٚر، کُس تَمہِ ساتن آسہِ ہا سما؟ ابراہیم چھُ تعمیٖر کران، لبہٕ کھالان، نیٚچوٗ چھُس یورٕ سادن۔ سلیمان علیہ السلامن کوٚر مسجد اقصیٰ تعمیٖر۔ ییٚلہِ حضور علیہ الصلوۃ والسلام اَمہِ پتہٕ ہجرت چھُ مدینہ کران، مدینہ منورٕچ بُنیاد چھُ پانہٕ ترٛاوان جناب محمد۔ توے کوٚرُکھ بیان، مسجد ہا چھو تیٖژ فضیلت واجِنۍ، تیٖژ فضیلت واجِنۍ۔ اگرے اتہِ نماز پٔرِو، کیٛاہ پٔرِو؟ مسجد اندر نماز، دوٚپُن پروردگارا چھُ 70 گنہٕ ثواب کران تُہنٛزِ نمازِ ادا، تُہنٛزِ نمازِ کران 70 گنہٕ ثواب عطا۔ ذاتِ پاکِ حضرت، اڑٮ۪ن منٛز اگرچہِ 50 چھُ، مگر اڑٮ۪ن منٛز چھُ 70۔ علماء کرام فرماوان، 70 گوٚو تِمن یِم مرکزی حیثیت چھِ تھاوان۔ 70 گنہٕ چھِ نماز ثواب میلان تِمن یِم مرکزی حیثیت چھِ تھاوان۔ 50 گنہٕ چھِ تِمن نمازن میلان یِم محلس اندر چھِ لۄکچہِ لۄکچہِ مسجد، تِمن منٛز چھِ 50 گنہٕ ثواب میلان اَسہِ، یُس انسان مسجد منٛز اکھ نماز ادا کرِ، اکھ نماز ادا کرِ۔ تاجدارو کیٛاہ کوٚر بیان؟ فرمووُکھ یِمن مساجدن یی کیٛاہ یی شکل دِنہٕ؟ یِمن یی وننہٕ گٔژھِو جنتس۔ ییٚلہِ یِم جنتس کُن رُخ کرن، دپان یِم پھیرن جنت نِش بیٚیہِ واپس، بیٚیہِ گژھن عرض گُزار، مولا، أسۍ نہ حض گژھو جنتس۔ أسۍ نہ حض گژھو جنتس۔ ہتہٕ کیٛازِ گژھکھ نہٕ جنتس؟ ییٚتی بہٕ چھُس آسان، مےٚ کَرے ٲدۍ یہِ عرض کتھ، یہِ روٗز ییٚتی۔ ییٚتی بہٕ چھُس آسان صُبحن سُلے مٔدرِ نِندٕر، اَمی موٗجوٗب ترٛاوان انسان، اللهم اجرني من النار، اللهم انا نسألك، خدایا جہنم نِش نجات، جنت کرُم عطا۔ تۄہے ووٚنوٕ جنتس گٔژھِو، گٔژھِو۔ ییٚتی اگر نیٚچوِس ونو ژےٚ چھُے جنتس گژھُن، تٔمۍ سٕے مول مُشتٕے گژھِ۔ کورِ ونو ژےٚ چھُے جنتس گژھُن، تٔمۍ سٕے پنٕنۍ موج مُشتٕے گژھِ۔ ییٚتہِ أمِس یارس نہٕ پننِس یارس بغٲر لگنٕے چھُ، دُنیا تہِ کران برباد، آخرت تہِ کران برباد۔ 10 بٲژ پٲلِم سۭتۍ کہنہٕ لوٚگمو، ناحقے کھوٚٹُم حقس نِش پان۔ ییٚمِس انسانس نہٕ أکِس اکھ بغٲر چھُ سکوٗنٕے یِوان، مگر ییٚلہِ أمِس تتی رۄب دپہِ گژھ جنتس، أمِس گژھن یِم سٲری یار تتہِ۔ برائے مہربٲنی، یِم پتہٕ اَسہِ بِہِتھ چھِ، تھوڑا کھٔسِو ہیوٚر پہمتھ، ہیوٚر پہمتھ کھٔسِو۔ یورٕ یورٕ چھِ وُنہِ دٔچھِنۍ کھووُر کِنۍ یِم صفہٕ یَلَے۔ برائے کرم گۄڈٕ کٔرِو اکھ صفہٕ مُکمل، اَدٕ کٔرِو پتہٕ پٔتمہِ، پتھ کُن بیٚہنَس کوٗشِش۔ برائے مہربٲنی گۄڈٕ کٔرِو دٔچھِنۍ طرفہٕ برابر کوٗشِش بیٚہنٕچ۔ صفہٕ کٔرِو مُکمل، پتہٕ چھِ گژھان آسٲنی أتھۍ منٛز۔ تہٕ خیر، مختصراً فرمو تاجدار علیہ الصلوۃ والسلام، ییٚلہِ یِمن مسجدن یی وننہٕ کوٚت گٔژھِو؟ بڑِ ؤنِو۔ دپان یِم گژھن کُکُن؟ جنتس کُن۔ ییٚلہِ یِم جنتس کُن رُخ کرن، فرماوان نبی علیہ الصلوۃ والسلام، دپان یِمن یی وننہٕ، یِم یِن واپس رۄب سٕنٛدِ دربارس منٛز کرن عرض گُزار، مولا، أسۍ گژھو نہٕ جنتس کینٛہہ۔ ژےٚ نہٕ یادٕے روزی تتہِ کانٛہہ؟ ژےٚ نہٕ یادٕے روزی؟ اَدٕ تیٚلہِ کیٛازِ چھُکھ نہٕ تِمن سۭتۍ یاران کران، یِم ژےٚ تتہِ پگاہ یار بننَے؟ تیٚلہِ کیٛازِ چھُکھ تِمنٕے سۭتۍ یاران لاگان، یِم ژےٚ پگاہ جُدا گژھنَے تہٕ بے وفا نیرنَے؟ ژٕ کیٛازِ چھُکھ نہٕ أزۍ تِمنٕے سۭتۍ سودا کران، تِمنٕے سۭتۍ پنُن پان جُڑاوان، یِم ژےٚ پگاہ تتہِ وفادار بنن۔ تِمو منٛز چھُے اکھ وفادار دوست مسجد۔ أتھۍ سۭتۍ لاگ دوستان، أتھۍ سۭتۍ لاگ پیار کرُن، أتھۍ سۭتۍ لاگ محبت کرُن۔ یہِ کرُن جٲنی رنگ تہِ آباد، یہِ کرُن مٲلی رنگ تہِ۔ تاجدارو کوٚر بیان، ییٚلہِ یِم رۄب سٕنٛدِ دربار کھڑا گژھن، رۄب دپٮ۪کھ، کیٛازِ گٔژھِو نہٕ جنتس؟ دپٮ۪کھ، خدایا، نہ حض، أسۍ ٲسۍ نا دُنیاہس منٛز لوٗبوٕنۍ شوٗبوٕنۍ، اَسہِ ٲسۍ نا دوٗرِکۍ لُکھ یِوان وٲلۍ، اَمہِ موٗجوٗب یِم ٲسۍ وٕچھان، دپان، تَس کۭژ خوٗبصوٗرت مسجد چھِ بنٲومٕژ۔ نہ حض، یہِ چھَنہ یِمن ہٕنٛز محنت۔ کٕمن ہٕنٛز؟ یِمو حض مےٚ مال دیُت، رقم دیُت، یِمو مےٚ مدد کوٚر، درہمے، سخنے، قدمے، یِم پٔکۍ برونٛہہ برونٛہہ، یِمو کوٚر جٲنی مدد، یِمو کوٚر مٲلی رنگہٕ مدد، بہٕ حض بنووُس خوٗبصوٗرت۔ خدایا، بہٕ نہ حض گژھے وۄنۍ تیٖتِس کالس، ییٖتِس کالس نہٕ بہٕ وۄنۍ یِم پانس سۭتۍ جنتس منٛز نِمکھ۔ پروردگار سُنٛد نبی فرماوان، یِمن یی دپنہٕ، نیٖرِو أنِکھ ژٲرِتھ۔ یِم پھیران مٲدانِ محشرس اندر، دپان، ییٚمۍ رۄپے دِژ تٔمِس تہِ انن ژٲرِتھ، لچھ ییٚمۍ دیُت تٔمِس تہِ انن ژٲرِتھ، ییٚمۍ نماز پٔرِتھ تٔمِس تہِ انن ژٲرِتھ۔ دپانس، خدایا، یِمے چھِ تِم، یِمو أسۍ مٲلی رنگ تہِ کٔرۍ آباد، جٲنی رنگ تہِ کٔرۍ آباد۔ وۄنۍ کیٛاہ چھُ یِمن سۭتۍ کرُن؟ خدایا، یہِ اَسہِ حُکم بوزنوو، تہِ بوزنوو یِمن تہِ حُکم۔ پروردگار العالمین دپہِ، او مساجدو، نیٖرِو گٔژھِو تُہۍ تہِ جنتس، اور یِم واللہ، یِمو تُہۍ مٲلی تہٕ جٲنی رنگ آباد کٔرِو، یِم تہِ نِیوکھ پانس سۭتۍ جنتس۔ اگر کینٛہہ کمی بیشی آسہِ، یِم یِن وسیٖلہٕ بٔنِتھ در دربارِ ذاتِ پاکِ حضرت۔ میانیو عزیزو، یُتُے یوت نہٕ کینٛہہ، حضور علیہ الصلوۃ والسلامو فرموکھ، تمام شہرو منٛز چھِ ساروی کھۄتہٕ پسندیدہ جگہ سُہ جاے، یتھ جایہِ نِش مسجد آسہِ بنٲومٕژ۔ یتھ جایہِ مسجد آسہِ۔ کیٛازِ یہِ حدیث بہٕ پران؟ علماء کرام فرماوان، ییٚمہِ ساتن کعبۃ اللہ اوس نا تیار گژھان، توجہ تھٲیزیو، کعبۃ اللہ ییٚتٮ۪ن، کیٛازِ یُس یہِ جگہ چھُنہ آسان مسجد ہُنٛد گۄڈَے منتخب آمُت کرنہٕ، یا ییٚتٮ۪ن مسجد چھِ بنان، یہِ چھَنہٕ عام جاے آسان کینٛہہ۔ نہ گژھِ یہِ پننِس فخر زانُن، اَسہِ کٔر نہ فلٲنی جایہِ مسجد تعمیٖر۔ یہِ چھِ آسان گۄڈٕنیتھٕے اللہ تعالیٰ منتخب کٔرمٕژ۔ دپان ییٚمہِ ساتن خانہ کعبہ تعمیٖر آو کرنہٕ، خانہ کعبس روٗد پتہٕ کینٛہہ روزان چھِ، ملبہٕ ولبہٕ وغیرہ، سیرِ کینٛہہ روزان، باقٕے چیٖز روزان۔ یِتھے کٔنۍ روٗد خانہ کعبس پتھ کُن کینٛہہ، کیٛازِ بہٕ ہٮ۪کہٕ نہٕ الفاظ کینٛہہ استعمال کٔرِتھ، کیٛازِ متبرک جاے چھِ۔ کینٛہہ روٗد پتھ کُن، دپان جبریل علیہ الصلوۃ والسلام سوٗز خداین، دوٚپنس، جبریل، پنٕنۍ پر بچھاو، یہِ خانہ کعبس وۄنۍ باقٕے روٗد اتٮ۪ن موٗجوٗد، سُہ ان پننٮ۪ن پرن پٮ۪ٹھ مےٚ نِش۔ دپان پروردگار العالمین سٕنٛدِ دربار آے سورُے خانہ کعبس نِش، ییٚلہِ جبریل علیہ السلام آو، أمۍ بچھٲے پنٕنۍ پر، یہِ باقٕے اتہِ روٗدمُت اوس، سُہ کوٚر پننٮ۪ن پرن پٮ۪ٹھ جبریل علیٰ نبینا علیہ الصلوۃ۔ پروردگار العالمین سٕنٛدِ دربار ییٚلہِ ووت، پروردگارن دوٚپُس، او میانہِ فرشتہٕ، نیر گژھ وۄنۍ یِمن پننٮ۪ن پرن دٕنن دِتھ، یتھ یتھ جایہِ کُنہِ جایہِ کنہِ پھوٚلا پیوٚو، کینٛہہ چیٖز پیوٚو، تٔتھۍ تٔتھۍ جایہِ بنے دُنیاہس منٛز مسجد۔ تٔتھۍ تٔتھۍ جایہِ بنے دُنیاہس منٛز۔ یہِ چھَنہٕ عام آسان کینٛہہ۔ یہِ چھَنہٕ آسان لۄکٹہِ مسجد، یہِ چھِ عظمت واجٮ۪ن، بُلندن واجٮ۪ن۔ یہِ جگہ چھِ گۄڈَے آسان پننہِ دربارٕ قبوٗل کٔرمٕژ ذاتِ پاکِ حضرت۔ توے فرموو تاجدارو، تمام شہرو منٛز، تمام جگہو منٛز چھِ پسندیدہ جاے پروردگارس، یتھ جایہِ مسجد آسہِ آمٕژ تعمیٖر کرنہٕ۔ فرمووُکھ، ساروی کھۄتہٕ ناپسند چھُس پروردگار العالمین سُنٛد دربار، سُہ گوٚو بازار۔ کیٛاہ فرموو تاجدار؟ سُہ گوٚو بیٛاکھ حدیث پاک، بوٗزِو أتھۍ سۭتی۔ حضور فرموو صلی اللہ علیہ وسلم، ابو ہریرہ فرماوان رضی اللہ تعالیٰ عنہ، فرماوان کہِ دپان، اذا مررتم بریاض الجنہ فارتعوا۔ فرماوان نبی علیہ الصلوۃ والسلام فرموو، ییٚلہِ ہسا تُہۍ جنتہٕ کیو باغو منٛز ٲسِو نیران، حضرت، تۄہہِ چھا توجہ مےٚ کُن؟ یہِ مسجد ہٕنٛدِ حوالہٕ چھُ بوزناوان، یہِ خوٗبصوٗرت مسجد چھُو بنٲومٕژ۔ دِل چھُ نِوان یہِ مسجد، دِل چھُ نِوان یہِ، واللہ، یہِ مسجد۔ فرمان، اذا مررتم بریاض الجنہ فارتعوا۔ قلت یا رسول اللہ وما ریاض الجنہ؟ توجہ چھِ حض مےٚ کُن؟ تقدس چھُ یی، مسجد منٛز یِم چیٖز کرٕنۍ، یِم بناوٹ کھالٕنۍ چھُ تقدس۔ تۄہہِ ما ونہِ کانٛہہ یہِ چھُ تقدسس خلاف؟ یہ تقدس کے خلاف نہیں ہے۔ تقدس چھُ یی۔ ییٚتہِ چھِنہ أسۍ کران کُنہِ ساتہٕ ڈیکوریٹ مسجد شریفس، پتہٕ چھِ دپان، ہے، یہِ ہسا چھُ تقدسس خلاف۔ تقدس خلافس کیٛاہ مطلب؟ کہ اگر أسۍ وُنہِ خام آسہِ مسجد بنٲومٕژ، نہ آسٮ۪س پلستر کٔرِتھ، نہ آسٮ۪س کینٛہہ، سمجھِو کتھ، یہِ تہِ چھِ بٔڑ بارٕ کتھ۔ اگر کُنہِ جایہِ آسہِ نا خام مسجد بنٲوِتھ، ؤنِو، ییٚلہِ ییٚلہِ اور انسان چھُ اژان، یہِ چھُنہ مسجد منٛز نماز کران ادا، أمِس چھُنہٕ تَمہِ آیہِ دِل لگان کینٛہہ۔ ما چھُ لگان؟ یہِ چھُ دپان، ہے، بہٕ کر نیرٕ وۄنۍ ییٚتہِ نٮ۪بر جلدی۔ کیٛازِ ییٚلہِ نہٕ تَمہِ آیہِ چھُ مسجد آسان، ییٚلہِ خوٗبصوٗرت عٲلی شان اندازس منٛز مسجد چھِ آسان بنٲیِتھ، یہِ کُن وٕچھتھٕے چھُ دِل نِوان یہِ مسجد۔ ؤنِو، یہِ چھُنہ کران قرار أتی، دپان، نسا بہٕ بیٚہمہٕ ہا ییٚتٮ۪ن 5 منٹن بیٚیہِ۔ توتہِ وٕچھا یِم لبہٕ کِتھ چھِ بٔنِتھ، توتہِ وٕچھا یہِ لایٹِنگ کِتھ چھَس کٔرِتھ، توتہِ وٕچھا یہِ فین خٲری کِتھ چھَس کٔرِتھ، توتہِ وٕچھا باقٕے باقٕے چیٖز۔ یہِ چھُنہ توتہِ 5 منٹ، 10 منٹ دِوان۔ وۄنۍ گوٚو نۄقصان، یہِ چھِ خام مسجد ٲس بنٲیِتھ کِنہٕ وۄنۍ گوٚو نۄقصان تَمہِ سۭتۍ، یۄس یہِ خوٗبصوٗرت ٲس بنٲیِتھ؟ دٔپِو، نۄقصان گوٚو تَمہِ سۭتۍ، یۄس خام ٲس تھوڑا بنٲیِتھ۔ گوٚو وۄنۍ چھا تقدسس قریب کران أسۍ خوٗبصوٗرت بناوُن کِنہٕ اَسہِ چھُ تقدسس قریب کران خام بناوُن؟ بڑٕ ؤنِو سا۔ دپ خوٗبصوٗرت مسجد بناوُن چھِ أسۍ تقدسس قریب کران، یہِ چھِ أسۍ خۄدایس قریب کران۔ توے کوٚر تاجدارو بیان، اذا مررتم بریاض الجنہ، تُہۍ جنت کیو باغو منٛز ٲسِو پکان۔ تاجدارن عرض کرنہٕ، قلت یا رسول اللہ صلی اللہ علیہ وسلم، وما ریاض الجنہ؟ از یِم جنتٕکۍ باغ کم چھِ؟ قال المساجد۔ فرمووُکھ، یِم چھو مسجد میانہِ، یِم چھو میانہِ مسجد، یِم چھو جنتٕکۍ باغ، یِم چھو جنتٕکۍ ٹُکرٕ۔ یِمن منٛز ٲسۍزیو یِوان، اَتہِ ٲسۍزیو بیٚہوان، اَتہِ ٲسۍزیو ذِکِر کران، اَتہِ ٲسۍزیو نماز پران، اَتہِ ٲسۍزیو تسبیح کران بیان۔ ییٚلہِ تُہۍ تسبیح کٔرِو بیان، ذِکِر کٔرِو، یہِ ذِکِر چھو، یہِ چھو ذِکِر پھل دِوان تۄہہِ ذاتِ پاکہِ حضرت۔ یہِ چھِ عظمت واجٮ۪ن، شان واجٮ۪ن یہِ گرٕ آسان پروردگار العالمین سٕنٛدِ دربار۔ بہٕ چھُس بیٚیہِ اَکہِ لٹٮ۪ن، بیٚیہِ اَکہِ لٹٮ۪ن وسہِ وٲنجہِ دمحال کِس اوقاف کمیٹی یِم چھِ یِمن اور بیٚیہِ خاص کر بزرگ، جوان تہٕ ماجہِ بیٚنہِ، یِمو تہِ ییٚمہِ رنگہِ یتھ معاونت کٔر، درہمے سخنے قدمے، ییٚمۍ تہِ ییٚمہِ رنگہِ معاونت کٔر، بہٕ چھُس تِمن پننہِ طرفہٕ مبارک باد پیش کران۔ اللہ تعالیٰ کٔرِن تِمن ییٚتہِ تہِ جزائے خیر عطا، تتہِ تہِ جزائے خیر عطا۔ مےٚ ووٚن گۄڈے، نہ دی کانٛہہ مولوی کانٛہہ، نہ دی کانٛہہ تحریک کانٛہہ، نہ دی کانٛہہ جماعت کانٛہہ۔ بس، اَسہِ چھُ دِنہٕ وول انعام ذاتِ پاکہِ حضرت۔ حضور فرمو، ییٚمۍ انسانن مسجد دُنیاہس منٛز تعمیٖر کٔر، دوٚپُن، اَمہِ کہِ مثلہٕ چھُس پروردگار جنتس منٛز گرٕ بناوان۔ بیٚیِس منٛز یہِ تہِ حدیثس منٛز فرمووُکھ، اَمہِ کھۄتہٕ بہتریٖن گرٕ چھُس جنتس اندر تعمیٖر کران ذاتِ پاکہِ حضرت۔ یہِ چھِ چٲنۍ تہٕ میٲنۍ بناوٹ۔ ہاں؟ یہِ چھِ چٲنۍ تہٕ میٲنۍ بناوٹ۔ دُنیہٕکۍ لُکھ وٕنکٮ۪ن کتھٕ کران۔ دمحالس منٛز چھُ جامع مسجد، بڑٕ خوٗبصوٗرت مسجد۔ یہِ گٔے چٲنۍ تہٕ میٲنۍ بناوٹ۔ یہِ چھِ چٲنۍ تہٕ میٲنۍ بناوٕنۍ مسجد۔ مگر ییٚلہِ وۄنۍ خۄداے سُنٛد بناوُن آسہِ، ہاں، ییٚلہِ وۄنۍ خۄداے سُنٛد بناوُن آسہِ، حدیثس منٛز آمُت، تتھ آسن موتی جٔرِتھ، تتھ آسن سۄنہٕ جٔرِتھ، تتھ آسہِ جوٲہرات جٔرِتھ۔ ییٚلہِ وۄنۍ خۄداے سُنٛد بناوُن آسہِ، سُہ کمہِ اندازُک آسہِ؟ حدیثس منٛز چھُنہٕ یہِ لیکھِتھ کینٛہہ، سُہ آسہِ ییٖژ بٔڑ، سُہ آسہِ ہوٗژ بٔڑ۔ حضور فرموو، یوٗت تُہۍ خوٗبصوٗرت مسجد بنٲیِو دُنیاہس اندر، امہِ کھۄتہٕ خوٗبصوٗرت چھُو تۄہہِ جنتس اندر گرٕ تعمیٖر کران ذاتِ پاکہِ حضرت، ییٚمیُک بدلہٕ چھُو تۄہہِ پانہٕ عطا کرن وول اللہ رب العزت۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، اسہِ تہِ سلامت۔ صلی اللہ علیک یا رسول۔ کیٛاہ؟ یہِ چھُ اَنُن، میٖقات صلوٰۃ چھُس اَنُن۔ یِتھ کٔنۍ چھُ کرُن۔ أسۍ پرٛاران چھِ رحمتٕچ عٲنی، کر امیدوار یا رسول اللہ، اللہ۔ وسلم علیک یا سانہِ ذِمہٕ وار یا رسول اللہ، سون حظ جان یا۔ عبدالغنی میٖر صٲب، أمۍ کیٛاہ چھُ دعایہِ شفا۔ وسلم علیک یا۔ دِل کھوٗلِتھ کٔرۍزیو یتھ مسجد مدد انشاءاللہ، دِل کھوٗلِتھ۔ مےٚ ووٚن تۄہہِ احادیث کہِ یہِ چھُنہٕ تُہُنٛد ضایع گژھان، یُتُے یوت چھُ بقایا پروردگار سٕنٛدِ دربار، یُتُے چھُ موٗجوٗد۔ دِل کھوٗلِتھ کٔرۍزیو انشاءاللہ مدد۔ دپ پروردگار سٲنِس حالس پٮ۪ٹھ کر رحم۔ سٲری پرو دعایہِ شفا۔ ییٚتٮ۪ن چھُ اَسہِ عبدالغنی میٖر صٲب دعایہِ شفا خٲطرٕ 4000 رۄپیہِ سوزان۔ بیٚیہِ چھُ مرحوٗم گُل محمد شاہ، یِم سوزان یور دعایہِ مغفرت خٲطرٕ 3000 رۄپیہِ مسجد شریٖفن نذران۔ بیٚیہِ سٲیِل اکھ سوزان 50 رۄپیہِ، انشاءاللہ یِمن ہٕنٛدِ خٲطرٕ کرو من جملس منٛز دعا۔ سٲری پرو سورہ شفا، بسم اللہ الرحمن الرحیم، الحمد للہ رب العالمین، الرحمن الرحیم۔